قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله. الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. أما بعد، قال تبارك وتعالى في الكلام المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. وقال في شأن النبي صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری بآواز بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا وأصحاب سيدنا محمد وبارك وسلم عليه. اولاً ٹایم نِنہٕ برونٛہہ کرٕ بہٕ کینٛہہ تُہنٛدِس دربارس منٛز گُزٲرِشات۔ انشاءاللہ ٹِل یوٚتام اَسہِ ٹایم چھُ، توٚتام دِیِو تُہۍ بھرپوٗر سٲری سپورٹ۔ بیٚیہِ چھِ تۄہہِ سارنٕے گُزٲرِش کہِ منٛزٕ چھِ گیپ، منٛزٕ چھِ یَلہٕ۔ اگر تُہۍ سٲری مہربٲنی کٔرِو، برونٛہہ برونٛہہ کھٔسِو، دَپان اللہ تعالیٰ کٔرِو أزکِس رحمتس تہِ اُمیدوار۔ یَتھ چھَنا موقعہٕ ڈالنَس؟ آ، اگر تُہۍ یہِ بیٚکہِ سایڈٕ تہِ تھٲیِو، یہِ مہربٲنی۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحابه. اَسہِ چھُ بوٗزمُت کہِ پتل باغٕکۍ چھِ عاشقٕے یٲتۍ آسان، یِم چھِ عاشقانِ رسول صلی اللہ علیہ وسلم۔ اور تۄہہِ وَنو بہٕ عاشق تہِ کٔمِس چھِ وَنان آز، انشاءاللہ تَمے انداز دِیِو تُہۍ آلو، دَپان اللہ تعالیٰ کٔرِو آز یَتھ رحمتس اُمیدوار۔ اللهم صل على سيدنا محمد وعلى آل سيدنا۔ بڑۍ بڑۍ، اللهم صل على سيدنا۔ بیٚیہِ اَکہِ لَٹہِ، اللهم صل على سيدنا۔ أسۍ ہا آے لول چالہِ ریش باب پیٖر میالہِ، أسۍ ہا آے لول چالہِ ریش باب۔ بڑۍ بڑۍ زوٗ ہاوان ہے ڈیڈ چالہِ ریش پیٖر میالہِ زوٗ ہا۔ ریش باب پیٖر مےٚ، بہٕ تہِ ہا أنہَس لول چالہِ ریش۔ آواز ہُریو، أسۍ حظ آے لول چالہِ، اللہ ریش باب پیٖر، یُس زوٗ ہاوان ہے ڈیڈ چانہِ، ریش باب پیٖر سان، یُس زوٗ ہاوان ہے ڈیڈ چانہِ ریش۔ دوٚپُس، یُس اکھ تۄہہِ نِش آو، سُہ ما زانٛہہ خٲلی۔ سٲری یُس اکھ تۄہہِ نِش۔ یُس اکھ تۄہہِ نِش آو، سُہ ما مگر ییٚمہِ دربار چانہِ ریش بہٕ، سٲری ییٚمہِ دربار چانہِ۔ یۄس زُو ہاوان ہَنٛدِ چانہِ ریش۔ یو گاش ہاوان ہَنٛدِ چانہِ ریش۔ دَپُس تھزرس پٮ۪ٹھ چھُ شوٗبان عاشقن دِل چھُ لوٗبان۔ تھزرس پٮ۪ٹھ چھُ شوٗبان عاشقن۔ سٲری تھزرس پٮ۪ٹھ چھُکھ شوٗبان عاشقن۔ گٹہٕ حض ژجی نوٗر چانہِ ریش بہٕ پیٖر۔ سٲری گٹہٕ حض ژجی نوٗر چانہِ ریش بہٕ۔ یۄس از أنِکھ یور لول چانہِ ریش بہٕ۔ دوٚپُس دُشمنو مےٚ اوٚن ہم توس، وٕنہِ حض بہٕ لتہٕ مُنجی۔ سٲری دُشمنو مےٚ اوٚن ہم، وٕنہِ حض بہٕ لتہٕ مُنجی۔ یو بوز غمخوار سانہِ ریش بہٕ۔ بڑۍ بڑۍ أسۍ از آے لول چانہِ ریش بہٕ۔ یۄس زُو ہاوان ہَنٛدِ چانہِ۔ یۄس زُو ہاوان ہیٚرِ چانہِ ریش بہٕ۔ بہٕ پرٛاران چھی برستان، اَسہِ کُن نظرا کر۔ پرٛاران چھی برس، اَسہِ کُن نظرا، آمٕتۍ چھِ شوق چانہِ ریش بہٕ۔ سٲری ہُرٲیِو آواز، آمٕتۍ چھِ شوق چانہِ ریش بہٕ پیٖر مےٚ۔ یو بہٕ تہِ اوٚنہَس لول چانہِ ریش بہٕ۔ دوٚپُس آسہِ نا بس یِہوٚے ساتھ، غمو نِش بنہِ اَسہِ نجات۔ یہِ آسہِ نا بس یِہوٚے ساتھ، غمو نِش بنہِ اَسہِ نا، مگر ییٚمہِ دربار چانہِ ریش بہٕ۔ یو ییٚمہِ دربار چانہِ ریش بہٕ پیٖر مےٚ، أسۍ ہا آے لول چانہِ ریش بہٕ۔ یۄس زُو ہاوان ہیٚرِ چانہِ۔ دعاے از دٲدۍ لدن دادٮ۪ن دوا۔ ییٚمہِ جماعت کٮ۪ن بیمارن شفا۔ عظمت والی خۄدایا، از کر سٲنۍ خانہ آباد۔ از کر عالمینس کُن چھُ لاکھ لاکھ حمد و ثنا۔ ییٚمۍ عظمت وٲلۍ خۄدایَن أسۍ یتھ پاک گرس اندر جمع کٔرۍ اور مےٚ گۄناہ گارس دیُتُن تۄہہِ برونٛہہ کنہِ کھڑا گژھنُک توفیق۔ خۄدایس کُن چھُ یہِ تہِ شُکر کہِ أسۍ أنِن مُسلمان گرو اندر۔ تَمہِ پتہٕ چھُ آفٹر that بیٚیہِ خۄدایس کُن شُکر کہِ أسۍ أنِن اُمت تانہِ محمد صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ ٲسِن کروڑہا درود السلام بر ذاتِ جناب محمد رسول اللہ۔ میانیو عزیزو، میانیو بزرگ دوستو، از یۄس یہِ محفل تُہۍ سجاوان چھِو یتھ گامس اندر، اور اسہِ آیہِ دعوت دِنہٕ تہٕ أسۍ سپدے حُکمن حٲضِر۔ اور گۄڈٕنیتھٕے بیٚہمو اَمے نیت کہِ یہِ أسۍ ییٚتہِ بوزو از، تتھ پٮ۪ٹھ کرو انشاءاللہ عمل کرنٕچ کوٗشش۔ بیٚیہِ وٕنکیٚنس اگر تُہۍ وٕچھِو، نیٚبٕرۍ کِنۍ کۭتیاہ چھِ نژان، بہٕ چھُس تِمن بیٚیہِ گُزٲرِش کران کہِ اَسہِ 10 تام چھےٚ، بہٕ چھُس تِمن گُزٲرِش کران 10 بجن تام یا 11 تام یِم تِم یِن یتھ دربارس منٛز، اللہ تعالیٰ کرِ تِہنٛدٮ۪ن گُناہن تہِ مغفرت۔ اور بہٕ یِمہٕ پننِس موضوعس کُن۔ مےٚ کٔر تۄہہِ برونٛہہ کنہِ اکھ آیات تلاوت، یتھ منٛز پروردگار عالمین چھُ فرماوان۔ امہِ برونٛٹھ کرو بہٕ تُہۍ موضوع کِس ٹریکس پٮ۪ٹھ کھڑا۔ دَپو اللہ تعالیٰ کرِ از یتھ رحمتس امیدوار۔ قرآن چھُ گواہ، رب چھُ فرماوان، "من نطفة خلقه فقدره"۔ Who created you from a single cell? انسان، ژٕ تراو نظر، ژٕ کتھ سیلہِ چھُکھ بنیومُت؟ کھٔسِو حظ برونٛہہ برونٛہہ، مےٚ ووٚن بیٚیہِ اَکہِ لَٹہِ، اگر تُہۍ منٛزٕ گیپ تھٲیِو، برونٛہہ برونٛہہ کھٔسِو سٲری۔ صلى الله عليك يا رسول وسلم عليك يا۔ پگاہ کٔرۍزٮ۪م مےٚ پننُے سایہِ نبیو۔ رٔتِس ناوس لگے بلاے نبی۔ اللہ صلی تُہۍ اگر یہِ موبایل بنٛدٕے تھٲیِو، اگر تُہۍ از دِلٕے کیمرہ یَلہٕ ترٛٲیِو، موبایل اگر تُہۍ سایلنٹے تھٲیِو، کیٛازِ ییٚلہِ أسۍ موبایلَس کُن چھِ لگان تہٕ أسۍ چھِ محفلہِ نِش، اَسہِ چھُنہٕ سمجھ تہِ یِوان کہِ مولوی صٲبَس کیٛاہ اوس بیان کَرُن تہٕ أسۍ کَتھ دربارَس منٛز چھِ۔ اگر تُہۍ از دِلکُے کیمرہ یَلہٕ ترٛٲیِو، دَپو اللہ تعالیٰ از کَرِ توبہٕ کِس دربارَس منٛز آیہِ، از کَرِ سانٮ۪ن گُناہَن تہِ۔ رب چھُ فرمان، "من نطفة خلقه فقدره"۔ Who created you from a single cell? انسانا، ژٕ تراو نظر، ژٕ کتھ سیلہِ چھُکھ؟ یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، تیٚلہِ کٔمۍ ڈولنکھ أمِس پروردگار عالمینس نِش؟ اگر ژٕ سنگل سیل بنیومُت چھُکھ، تیٚلہِ کٔمۍ ڈولنکھ ذاتِ پاکہِ حضرتِ؟ انسانس آو سمجھ۔ رب چھُ ژےٚ یہِ دپان کہِ ژٕ کر نظر، بہٕ کتھ بنیاس؟ بہٕ کتھ؟ ترٛٲیِو 2 منٹن نظر، أسۍ کتھ بنے۔ یہِ انسان یتھ بنیو تہٕ یہِ چھُ یہِ مقام مٔشراوان۔ یہِ انسان چھُ کُرسی پٮ۪ٹھ کھسان تہٕ أمِس چھُ پنُن یہِ احسان مٔشِتھ گژھان۔ ہیو انسان، ژٕ ہا چھُکھ بنیومُت من نطفة خلقه فقدره، ژٕ ہا چھُکھ أکِس نطفس، یُس نطفہٕ اتھس چھُ لاران تہٕ اتھ چھُ پٮ۪وان چھلُن۔ اگر ییٚلہِ موج اتھ نطفس گۄڈٕنیتھٕے بانس منٛز چھےٚ رٹان، رحم کِس بانس منٛز، أمِس ماجہِ اگر ونو، "موجی، ژٕ کیازِ گۄڈٕنیتھٕے رحم کِس بانس منٛز رٹان؟" دپان، وۄنۍ چھُ یہِ آبہٕ قطرے، بہٕ لاگس أزکہِ پٮ۪ٹھ رحم۔ قرآنن کوٚر بیان، "رب ارحمہما کما ربیانی۔" اے انسان، ییٚلہِ یہِ مٲلِس ماجہِ ہُنٛد یہِ احسان مٔشراوکھ، ژٕ ڈی سی بنکھ تہٕ تتھ کُرسی پٮ۪ٹھ تہِ تھٲیزِ یاد۔ ژٕ تحصیلدار بنکھ تہٕ تتھ کُرسی پٮ۪ٹھ تہِ تھٲیزِ یاد۔ یاد کیٛاہ چھِ تھاوُن؟ وبالوالدین۔ Almighty Allah says us, do not uff in front of parents. انسان اگر ژےٚ اُف کوٚرُتھ نا مٲلِس ماجہِ برونٛہہ کنہِ، ناراض گژھی ذاتِ پاکہِ حضرتِ۔ کانٛگٕر لایِنۍ چھَنہٕ دوٗر کی بات، اگر ژےٚ اُف کوٚرُتھ، اُف، ماجہِ ؤنۍ نَے کٲم تہٕ ژےٚ کوٚرُتھ اُف، اتھ تہِ گژھی ناراض ذاتِ پاکہِ حضرتِ۔ بہٕ یِمہٕ پننِس موضوعس کُن۔ گوٚو أکِس انسانس چھُس پننہِ جایہِ یہِ ترٛاوٕنۍ نظر پننِس پانس، بہٕ کتھ چھُس؟ قرآن چھُ گواہ، رب چھُ فرماوان، الا خبردار۔ یتھ رب گۄڈٕنیتھٕے ونہِ خبردار تہٕ سُہ کتھ کِس آسہِ، ہا؟ خبردار۔ أسۍ چھِ ییٚتہِ کٲنٛسہِ انسانس کرٛیکھ لایان، خبردار، یہِ کٲم۔ تٔمِس انسانس چھُ گۄڈٕنیتھٕے امیجن یہِ گژھان کہِ یہِ چھِ کٲم ضروٗری۔ رب چھُ ونان، الا ان اولیاء اللہ، بے شک یِم خداے دوست چھِ، لا خوف علیہم ولا ہم، نہ چھُ یِمن کانٛہہ خوف تہٕ نہ چھُ یِمن کانٛہہ۔ On the friends of Allah, there is no fear. یِم تہِ خداے سٕنٛدۍ دوست چھِ، یِمن چھُنہٕ کانٛہہ غم تہٕ۔ یہِ کُس چھُ فرماوان؟ یہِ کٔمۍ سُنٛد فرمان؟ یہِ ما چھُ میون؟ اگر میون آسہِ، بہٕ چھُس 10th fail مولوی، مےٚ وٲلۍ زِ ییٚتہِ ممبر پٮ۪ٹھ بۄن۔ یہِ چھُ فرماوان ذاتِ پاکہِ حضرتِ۔ پٔکِو برونٛٹھ پہن۔ یتھ دۄہس کیٛاہ چھِو تُہۍ ونان؟ یتھ دۄہس کیٛاہ چھِو تُہۍ ونان؟ وۄرُس۔ أسۍ چھِ سٲری ونان وۄرُس۔ عربِک وٲرڈ چھُ عُرُس۔ عُرُس معنی گٔے خوشی، شٲدی۔ یتھ دۄہس پٮ۪ٹھ کیٛاہ چھُ یِمو کوٚرمُت؟ یِمو یِم ولی کاملہِ ییٚتہِ دفن چھِ، یِمو کیٛاہ چھُ کوٚرمُت یتھ دۄہس پٮ۪ٹھ؟ انتقال۔ دِیِو مےٚ جواب، اگر ییٚتہِ کٲنٛسہِ انسانس مول چھُ مران تہٕ أسۍ چھِ اسُن ترٛاوان؟ ہاں؟ اگر تۄہہِ سمجھ یِیو، ییٚتہِ اگر کٲنٛسہِ موج چھِ مران تہٕ أسۍ چھا خوشی کران؟ اگر یِمو کوٚر انتقال تہٕ أسۍ کیٛازِ خوشی کران؟ What reason behind that? کُس ریزن چھُ اتھ پٔتۍ کِنۍ؟ کُس ریزن چھُ اتھ پٔتۍ کِنۍ؟ قٲدس منٛز چھُ اکھ انسان آسان جیلس منٛز، ہاں؟ یُتھُے قٲدٕ نٮ۪بر چھُ نیران تہٕ یہِ چھُ خۄش گژھان۔ قٲدٕ نٮ۪بر، جیل نٮ۪بر چھُ نیران، یہِ چھُ، اللہ تعالیٰ کٔرِتن یِم تہِ مُلکہِ کشمیٖرٕکۍ جیلن منٛز چھِ، تِمن کٔرِتن آزاد۔ سُہ چھُ خۄش گژھان، ہاں؟ رسول رحمتن فرمو، مومنس چھُ دُنیا قٲد خان۔ مومن، مومن ونہٕ بہٕ وۄنۍ، مومن کٔمِس چھِ ونان؟ مومنس چھُ دُنیا۔ اور ییٚلہِ یِم قٲد خانہٕ منٛز درٛاو نا، ییٚلہِ ہُہ انسان جیلہٕ منٛز چھُ نیران، أمِس چھُ وُنہِ گرٕ۔ ییٚلہِ گرٕ واتہِ نا، گرِکٮ۪ن فیملی منٛز، تِم کیٛاہ چھِ کران؟ رسول رحمت، ییٚلہِ مومن چھُ نیران، أمِس چھُنہٕ گرِکٮ۪ن بٲژن منٛز گژھُن، أمِس چھُ گژھُن خۄدا تہٕ خۄداے سٕنٛدِس۔ ییٚلہِ یِم دُنیا منٛز چھِ نیران، قٲدٕ منٛز چھِ نیران مومن، تہٕ أسۍ چھِ کران خوشی۔ توے چھِ أسۍ ونان، آز چھُ عُرسہِ پاک۔ ہاں؟ گوٚو تۄہہِ سمجھ، آز چھُ عُرُس۔ یہِ عُرُس ییٚلہِ مناوان چھِ أسۍ، یِم ولی چھِ خۄداے سٕنٛدۍ دوست۔ مومن یِم آسان چھِ خۄداے سٕنٛدۍ دوست۔ یِم چھِ ترٛےٚ کامہِ کران ضروٗری۔ یِمن نِش وٕچھِو تُہۍ، متٮ۪ن نِش ترٛےٚ کامہِ چھِ آسان ضروٗری۔ گۄڈٕنیتھ کیٛاہ؟ یِم چھِ کم کھٮ۪وان۔ یُس تہِ خۄداے سُنٛد دوست آسہِ، یہِ چھُ کم کھٮ۪وان۔ تُہۍ وٕچھزیو۔ دوٚیِم چھُ یِمن نِش، یِم چھِ کم شۄنٛگان۔ یِم چھِ ترٛےٚ چیٖز، ہاں؟ کم کھیوٚن اور کم کتھٕ کرٕنۍ۔ ترٛےٚ چیٖز ییٚلہِ تُہۍ یِمن ؤلین نِش وٕچھِو، متٮ۪ن نِش وٕچھِو، پننِس پانس ؤنۍزیو، یہِ چھُنہٕ کانٛہہ عام انسان کِہیٖنۍ۔ یہِ چھُنہٕ عام انسان کینٛہہ۔ خۄداے سُنٛد دوست یُس چھُ، اور یِم یور آیہِ، یتھ دربارس منٛز آز آیہِ، کیٛاہ یِمن کٔرا کٲنٛسہِ دعوت؟ یہِ اوس مولوی صٲب اننت ناگ پٮ۪ٹھ، أمِس کٔرا کٲنٛسہِ دعوت؟ دعوتس چھِ ترٛےٚ قٕسم۔ اگر تُہۍ یہِ وۄتھُن بِہُن لٲگِو، تیٚلہِ تہٕ کَرٕ بہٕ ییٚتی بنٛد، أسۍ پَرو درود سلام تہٕ أسۍ نیرو۔ تُہۍ چھِو تھٔکمٕتۍ، تھکاوٹ چھِ آمٕژ تۄہہِ، مگر بہٕ تہِ آسہٕ واریاہ دوٗرِ پٮ۪ٹھ، اَمے محبت کہِ ییٚتہِ چھِ آز عُرسہِ مُبارک۔ اگر تُہۍ سپورٹ دِیِو یَتھ أڑِس گنٹَس، مےٚ چھُ بوٗزمُت کہِ ییٚتہِ چھِ اعتقٲدۍ شوق وٲلۍ، اللہ تعالیٰ کٔرِنو تۄہہِ اَتھ شوقَس تہِ ہُرٮ۪ر۔ عاشق چھِو تُہۍ ییٚتہِ، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ آباد۔ وۄتھ یُس ییٚتَس بیوٗٹھ سُہ بِہِن تٔتی۔ دعوتَس چھِ ترٛےٚ قٕسٕم، تھرٛی ٹایپٕس۔ گۄڈٕنیُک گوٚو، ییٚتہِ چھُ کٲنٛسہِ خانٛدر، یہِ چھُ گژھان رِشتہٕ دارن دعوت کرنہِ۔ اکھ گوٚو فونس پٮ۪ٹھ، ہے، اَسہِ حظ چھِ خانٛدر تہٕ دعوت حظ چھِ، گٔے حظ اکھ۔ دھیان تھٲیزیو آز یِمن کتھن۔ دوٚیِم گوٚو، بہٕ حظ آسے ژےٚ پانے گرٕ مہراز۔ یہِ انسان چھُ دپان، ہے، مہراز آو مےٚ دعوت کرنہِ، وۄنۍ چھُ مےٚ ضروٗری گژھُن۔ ترٛیٚیِم دعوت گٔے، مےٚ ہسا سوزُے ژےٚ اِنوِٹیشن کارڈ۔ یِم کٔژ دعوتہٕ گٔے؟ ییٚمِس ما ٲس دعوت؟ یہِ کِتھ کٔنۍ آو؟ تۄہہِ ما چھو دعوت؟ تُہۍ کِتھ کٔنۍ آو؟ بوٗزِو وۄنۍ تُہۍ کٔمۍ کٔرنو دعوت۔ امام بخاری چھُ لیکھان بخاری شریفس اندر حدیث مبارک۔ فرمان، اللہ تعالیٰ چھُ آلو دِوان، آلو دِوان، آلو دِوان۔ حضرت جبریل علیٰ نبینا علیہ الصلوۃ، آلو ییٚلہِ دیُتنس، حضرت جبریل علیٰ نبینا علیہ الصلوۃ والسلام چھُ ونان، خدایا کیازِ؟ دوٚپنس، انی احب فلانا۔ جبریل، بہٕ چھُس کران محبت فلٲنہِ شخصس سۭتۍ۔ خدایا، ژےٚ محبت کران، مےٚ کیٛاہ؟ دوٚپنس، اگر مےٚ محبت کوٚر تہٕ اگر ژےٚ محبت کوٚرُتھ، مےٚ کیٛاہ چھُ کرُن؟ دوٚپنس، فأحبہما۔ اے جبریل، ژٕ تہِ کر أمِس سۭتۍ محبت۔ مےٚ کوٚر محبت، وۄنۍ چھُسے بہٕ ژےٚ کرٛیک دِوان، ژٕ تہِ کر أمۍ سُنٛد محبت۔ سمجھ آو حظ اوٚتام؟ دوٚپنس، خدایا، مےٚ تہِ حظ کوٚر محبت، بیٚیہِ چھا کینٛہہ کرُن؟ دوٚپنس، یِمن ملکن، یِمن دِ سارنٕے کرٛیک۔ رب تہِ چھُ أمِس انسانس سۭتۍ محبت کران، بہٕ تہِ چھُسو أمِس انسانس سۭتۍ، مومنس سۭتۍ محبت کران، تۄہہِ تہِ چھُ یِوان آز أمِس سۭتۍ محبت۔ ییٚلہِ أمۍ آواز دِژ، یہِ گوٚو خداے، دوٚپنس، خداے، بیٚیہِ چھا مےٚ کٲنٛسہِ وَنُن؟ ملکن تہِ ووٚنُم، پانہٕ تہِ کوٚرُم۔ مےٚ چھا زٔمیٖنس پٮ۪ٹھ لُکن وَنُن؟ ربن دوٚپنس، جبریل، وۄنۍ نہٕ کِہیٖنۍ۔ رب ییٚمِس عنایت کرِ، رب ییٚمہِ سٕنٛدِس دِلس منٛز محبت ترٛایہِ، أمۍ سٕے انسانس چھِ آز یتھ محفلہِ منٛز دعوت۔ ییٚمہِ سٕنٛدِس دِلس منٛز ربن یہِ محبت ترٛوو، سُے آو یتھ دربارس منٛز آز۔ یُس انسان یہِ مسجد منٛز تہِ نٮ۪بر درٛاو، یہِ گوٚژھ سونٛچُن، یہِ نہ چھُنہٕ اسہِ خطا کِہیٖنۍ۔ یہِ چھُنہٕ تیٚلہِ أمۍ سٕنٛدِس دِلس منٛز محبت ترٛوومُتُے پروردگارن، تہٕ اسہِ کیٛاہ خطا چھُ؟ گوٚو مومنس سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرتِ، وَلہٕ ژٕ تہِ برونٛٹھ پہن، وَلہٕ حظ یوٚتَس۔ مومنس سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرتِ۔ تٔمۍ ترٛوو نَے چٲنِس دِلس منٛز محبت تہٕ ژٕ آکھ مسجد منٛز۔ تٔمۍ ترٛوو نَے چٲنِس دِلس منٛز محبت تہٕ ژٕ چھُکھ أمۍ سُنٛد محبت آز یہِ دۄہ مناوان۔ آز یہِ دۄہ مناوان۔ أمِس پیٖر سٕنٛز، أمِس ولی کاملہِ سٕنٛز سیٖرت چھَنہٕ مےٚ، نہ چھِ مےٚ نظرن تَلٕے تہٕ نہ چھُ مےٚ اَتھ مُتعلِق پوٚرمُتُے۔ اگر تۄہہِ نِش کٲنٛسہِ کِتاب آسہِ تہٕ اگر سُہ دِیہِ تہٕ أسۍ کَرو حٲصِل۔ اللہ تعالیٰ چھُ یِمن فرماوان، یِمن ولی کاملینن، یِمن نہ چھُ کانٛہہ خوف تہٕ نہ چھُ یِمن کانٛہہ۔ وۄنۍ ژٕ وَنن وول گوٚکھ تہٕ ژٕ کُس؟ وۄنۍ بہٕ وَنن وول گوس تہٕ بہٕ کُس؟ یِمن سۭتۍ چھُ پانہٕ محبت کران ذاتِ پاکہِ حضرتِ۔ یِم چھِ خۄداے سٕنٛدۍ ٹٲٹھۍ۔ ژٕ چھُکھ بتہٕ کھٮ۪وان تہٕ آرام ترٛاوان، ژٕ چھُکھ بتہٕ کھٮ۪وان تہٕ نیٚنٛدٕر ترٛاوان، مگر ژےٚ ما چھِ پتہ یِم ولی کاملین کتھ ذِکرِ منٛز چھِ آسان تہٕ یِمن کوٚر محبت ذاتِ پاکہِ حضرتِ۔ پٔکِو برونٛٹھ پہن۔ رسول رحمت صلی اللہ علیہ وسلم چھُ بیان کران صحابن اندر، صحابہٕ، بنی اسرائیلس منٛز اوس اکھ جوان ولی اوس، خداے سُنٛد دوست۔ یہِ ژوٚل پننہِ ایریا منٛز، یہِ گوٚو گۄپھِ منٛز عبادت کرنہٕ خٲطرٕ، گۄپھِ منٛز، غارن منٛز۔ ییٚلہِ أمۍ عبادت لٲج کرٕنۍ، مول چھُس گرِ کُنسٕے زٔنِس، ماجہِ گوٚو دِلس منٛز محبت، دوٚپُن، خدایا، بہٕ وٕچھن پنُن اولاد آز۔ سمجھ حظ یِوان؟ بہٕ وٕچھن پنُن اولاد۔ ماجہِ دِژنس اتھ گۄپھِ نیٚبرٕ کِنۍ کرٛیکھ، مگر قسمتن اوس أمۍ سُنٛد سرِ مُبارک سجدس منٛز۔ ماجہِ دوٚپنَس، "انا امک کلمنی، بہٕ چھَسے موج، مےٚ سۭتۍ کر۔" أمۍ ہیوٚک نہٕ کرٛیکھ کٔرِتھ کینٛہہ۔ موج درٛاے بیٚیہِ واپس۔ الغرض ماجہِ گوٚو بیٚیہِ اَکہِ ساتہٕ محبت، دوٚپُن، "پانہٕ بہٕ وٕچھن اولاد۔" ییٚلہِ اور وٲژ گۄپھِ نِش، اَتہِ بیٚیہِ قٕسمتن ترٛوومُت أمۍ سُنٛد سرِ مُبارک کَتھ منٛز؟ سجدس منٛز۔ أمۍ ماجہِ لٲجنس بیٚیہِ کرٛیکھ، دوٚپنس، "انا امک کلمنی، میانہِ اولادا، بہٕ لگے بلایہِ، بہٕ چھسے موج، مےٚ سۭتۍ کر کلام۔" مگر قٕسمتن اوس أمۍ سُنٛد سرِ مُبارک ترٛوومُت سجدس منٛز، أمۍ لٔج نہٕ أمۍ سٕنٛز آواز۔ أمۍ کوٚر نہٕ أمۍ سٕنٛدِ کتھِ لبیک کِہیٖنۍ۔ ماجہِ تُلۍ دستہِ مُبارک، دوٚپُن، "خۄدایا، میون اولاد مٲرزٮ۪ن نہٕ توٚتام، ییٖتِس کالس نہٕ أمِس دُنیاہس منٛز بدکار خاتوٗن سمکھاوَن۔" موج چھِ کران اولادس بددعا۔ فرمون، اتھ گۄپھِ نیٚبٕرۍ کِنۍ چھُ اکھ چوپان، یہِ چھُ تیٖر رچھان دوست راتس آرام ترٛاوان۔ یہِ چھُ بوزان راتس اللہ اللہ، یہِ چھُ بوزان ذِکِر راتس۔ مگر اورٕ آیہِ اعرابی جنگلہٕ منٛز، آیہِ گامہٕ منٛز، آیہِ خاتوٗن اکھ۔ أمۍ کوٚر أمِس چوپانس سۭتۍ غلط، أمِس آو بچہٕ ہٮ۪نہٕ۔ یہِ گٔے گامہٕ والٮ۪ن۔ گامہٕ والٮ۪و ووٚنُس، "ژےٚ کتہِ کوٚرُتھ یہِ غلط؟" دوٚپنس، "نعوذ باللہ، یُس یتھ گۄپھِ منٛز عبادت چھُ کران، أمۍ کوٚر مےٚ سۭتۍ۔" یہِ لگوو أمۍ غلط الزام أمِس۔ یہِ چھُ اَسہِ تہِ۔ اگر أسۍ کانٛہہ ییٚتہِ وَنہِ، "ہیو، ییٚمۍ مےٚ کوٚر یِتھ کٔنۍ"، گۄڈٕ لایوس۔ پتہٕ نَس ییٚلہِ اَسہِ فِکرِ تَرِ، أمِس ٲس نہٕ غلطی، پتہٕ وَنوس، "ہیو، مےٚ دیٖزِ۔" اور گۄڈٕ چھِس أسۍ لایان، أسۍ چھِنہٕ سمجھٲنی أمِس چھا غلطی کِنہٕ۔ فرمٲے، ییٚلہِ یِم گامہٕ وٲلۍ آیہِ نا، یِمو کوٚڑ یہِ جوان نٮ۪بر، دوٚپُس، "ژٕ چھُکھا یِہوٚے عبادت کران؟" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "ژےٚ چھُے ییٚمِس سۭتۍ غلط کوٚرمُت، سۄ چھےٚ بچہِ اَتھَس منٛز، أمۍ سٕے وَن۔" فرمان، أمۍ ولی خدایَن ترٛوو تبسم، أمۍ ترٛوو اَسُن۔ دوٚپنَس، "ہو، یہِ چھُنہٕ تۄہہِ خطا کِہیٖنۍ۔" دوٚپُس، "وجہ وَن۔" دوٚپنَس، "یہِ چھُ میٛانہِ ماجہِ خطا۔ أمۍ میٛانہِ ماجہِ یوٚتَس بددُعا، میٛانہِ ماجہِ بددُعا کوٚر۔ میٛانہِ ماجہِ۔" ہارون رشید چھُ، أمۍ ہسا بوٗز آواز، ہارون رشیدس چھُ ییٚمہِ دُنیا انتقال کرُن۔ أمۍ ہسا بوٗز ہارون رشیدس چھُ ییٚمہِ دُنیا نیرُن۔ دوٚپُن، پالہٕ، بادشاہ چھُ، خبر ہٮ۪موس، مگر موٚت چھُ، موٚت چھُ، موٚت چھُ۔ فرمان، أمۍ ووٚن یِہوٚے آس۔ یہِ ژاس دربارس منٛز، دوٚپنس، "ہارون رشید، کیٛاہ دٔلیٖل؟" دوٚپنس، "مےٚ چھُ ییٚمہِ دُنیا شاید نیرُن، سُے ٹایم چھُ چلان۔ یہِ موٚت چھُ آواز، یہِ موٚت ما چھُ سیوٚدُے ونان، موٚت چھُ دِوان کتھ لٲگِتھ۔" دوٚپنس، "ہارون رشید، ییٚلہِ ژٕ دُنیاہس منٛز کُنہِ محفلہِ منٛز اوسُکھ گژھان، ژٕ اوسُکھ گۄڈے فوج سوزان، اور چھِ یا سوٗزمُت؟ قبرِ منٛز چھِ یا؟ سمجھ چھُو حض یِوان؟" دوٚپنس، "متیا، ژٕ چھُکھ ڈوٚلمُت، ژٕ یِکھ، ژٕ چھُکھ اَنٛد ہٮ۪تھ ڈوٚلمُت، ژےٚ چھُے نہٕ دٮ۪ماغ کٲم کران کینٛہہ۔ قبرِ منٛز کٔمۍ سوز وُنِس تام فوج تہٕ بہٕ سوزٕ؟ تواریٖخ چھِ غلط۔" فرمان، موٚتۍ ووٚننس بیٚیہِ، دوٚپنس، یتھ دربارس منٛز ژٕ گژھان اوسُکھ، تتہِ اوسُے کھٮ۪ن چٮ۪نُک انتظام، ژےٚ یوٚت گژھُن چھُے، اتہِ چھُ یا بتُک انتظام؟ دوٚپنس، متیا، ژٕ چھُکھ پاگل گوٚمُت، قبرِ منٛز کٔمِس دِتُکھ وُنِس تام بتہٕ؟ دوٚپنس، یوٚت ژٕ گژھان اوسُکھ، تتہِ چھُ یا روزنُک شیلٹرُک انتظام؟ دوٚپنس، متیا، ژٕ چھُکھ پاگل گوٚمُت، قبرِ منٛز کُس روٗد وُنِس تام، تتہِ کٔمِس دِتُکھ شیلٹر؟ دوٚپنس، راٹی آسہٕ، یہِ گٔے ہوا۔ دوٚپنس، امیُک وجہ کیٛاہ؟ مےٚ دَپیٛا ژٕ دِزِ یہِ پاگلس، ژےٚ کیٛاہ اوس دیُتُتھ بیٚیہِ مےٚ یہِ واپس؟ دوٚپنس، مےٚ باسیٛاو نہٕ ژےٚ ہیوٗ پاگلٕے کانٛہہ، یُس دُنیاہس منٛز اوس گژھان تہٕ فوج اوس سوزان۔ ژٕ اوسُکھ دُنیاہس منٛز گژھان تہٕ کھٮ۪ن چٮ۪ن اوسُے دِوان، مگر ژےٚ چھُے سُے گرٕ مٔشرومُت، یتھ گرس منٛز ژےٚ ٲخرس روزُن چھُے۔ دیُتنس یِہوٚے آس واپس، دوٚپنس، ژےٚ ہیوٗ پاگل تہِ وٕچھ نہٕ مےٚ۔ پٔکِو برونٛٹھ پہن، بحل اللہ۔ یِہوٚے موٚت چھُ، یِہوٚے موٚت چھُ۔ ہارون رشیدن تُج پنٕنۍ زنان، تٔمِس چھُ ناو زُبیدہ۔ یِم درٛاے چکرس اَکہِ ساتہٕ۔ ییٚلہِ یِم درٛاے نا، اَتہِ وٕچھ یِمو موٚت میٚژِ بناوان بانہٕ، میٚژِ بناوان۔ یہِ چھِ ولی سٕنٛز ذِکر، ہاں؟ ولی سٕنٛز سیٖرت تہٕ ولی سٕنٛز تربیت۔ یِمو وٕچھ یہِ بانہٕ بناوان۔ ہارون رشید سٕنٛز خاندارنۍ ٲس چالاک، یہِ ٲس اعتقادٕچ۔ أمۍ دوٚپ أمِس مٔتِس، دوٚپنَس، "مَتہِ، تَلہ چھُے مےٚ سوال، ژٕ کیٛاہ کران؟" دوٚپنَس، "بہٕ چھُس بانہٕ بناوان، ژٕ ما کٕنکھ یہِ؟" دوٚپنَس، "آ، بہٕ کٕنہٕ۔" أکِس رِوایتَس اندر آمُت، فرمونَس، "کوتاہ چھُم دیُن؟" دوٚپنَس، "3 درہم۔" بیٚکِس رِوایتَس اندر فرمونَس، "کوتاہ چھُے دیُن؟" "10 درہم دِ۔" فرماوُن، بہلولہ چھُ یِم درہم رٹان، أمِس چھُ یہِ گرٕ دِوان۔ فرماوُن، موٚت چھُ تُلان 10 درہم تہٕ 3 درہم أمۍ لگٲے یِم جہنمس منٛز۔ أمِس ما چھُ پونٛسہٕ ضوٚرتھ آسان؟ اے، یہِ ہسا چھُ آسان پننہِ پانہٕ نِش، أمِس کیٛاہ چانٮ۪ن پونٛسن تہٕ میانٮ۪ن پونٛسن کرُن؟ یہِ چھُ دپان، مےٚ گوٚژھ رٲضۍ گژھُن ذاتِ پاکہِ حضرتِ۔ فرماوُن ہارون رشیدن دوٚپنس، "میانہِ خاندارِنۍ، ژےٚ کٔرِتھ یِم 10 درہم تہِ ضایع، یہِ چھِ فقیٖر، یہِ چھِ موٚت۔" فرمونس، "ژٕ زانہن نہٕ یہِ کُس چھُ؟" ہارون رشیدن ترٛوو آرام۔ أمۍ وُچھ جنت، جنتس منٛز وُچھُن مالہٕ خانہ، مگر تتھ مالہٕ خانس لیکھِتھ، یہِ مکان چھُ زُبیدہ سُنٛد، یہِ مکان چھُ ہارون رشید سُنٛد خاندارنہِ ہُنٛد۔ یہِ گوٚو کھڑا صُبحٲے، دوٚپُن، پانہٕ میانہِ خاندارنہِ یُس سُہ مکان ہیوٚت، تٔمے ہیوٚت تٔمۍ سٕے مٔتِس، مےٚ وُچھ جنتس منٛز۔ أمۍ تُل صُبحس خاندارِنۍ، دوٚپنس، "خاندارِنۍ، وَلہٕ أسۍ گژھو بیٚیہِ چکرس۔ مگر اگر ییٚتہِ بوے کانٛہہ چکرس نیرِ، اَکہِ دۄہ گُلمرگ، بیٚکہِ دۄہ دَپہِ أمۍ سٕے یارس، وَلہٕ بیٚیہِ گژھو گُلمرگ۔ أمِس یارس چھُم باسان، أسۍ راتٕے گُلمرگ ٲسۍ تہٕ آز کیٛازِ بیٚیہِ؟ او، ییٚمِس چھُ کیٛاہ تام وجہ، اَتھ چھُ کیٛاہ تام بیک گراوُنٛڈ۔" خاندارِنۍ چھَس وَنان، "اگر أسۍ راتھ اَکہِ سایڈٕ گٔے، آز گژھو بیٚکہِ سایڈٕ۔" دوٚپنَس، "نہ، میون مطلب چھُ، أسۍ گژھو اَمی روڈ۔" نِندٕر ما حظ کھٔژ؟ ہاں؟ دوٚپُن، یِم درٛاے اَمے روڈ، اَمے روڈ۔ أمۍ وُچھ اَتہِ موٚت۔ یہِ کٔمِس بڑیٛاوا ایٖمان؟ یقیٖن کٔمِس بڑیٛاو؟ ہارون۔ أمۍ کٔر راتھ خاندارنہِ بے عزتی، ژےٚ کٔرِتھ 3 درہم ضایع۔ اَتہِ وُچھُن بیٚیہِ بہلولہ گِنٛدان، یہِ چھُ بیٚیہِ مےٚ سۭتۍ گِنٛدان، یو مَتیٛاو ژٕ کیٛاہ کران؟ بہٕ چھُس مکان بناوان، ہیٚکھ ما، کٕنکھ ما؟ دوٚپنَس، "اَن بہٕ کٕنہٕ، کوتاہ چھُ دیُن؟" دوٚپنَس، "آز چھِ دِنۍ 10,000 درہم۔" مگر أمِس کیٛاہ چھُ خیال؟ راتھ دِتۍ مےٚ 3 درہم، آز دِمَس 4 درہم۔ دوٚپنَس، "ہتا مَتیٛا، راتھ دِتۍ مےٚ 3 درہم تہٕ آز کیٛاہ اوس موٚنگُن زیادٕ؟" دوٚپنَس، "راتھ ییٚلہِ چانہِ خاندارنہِ نیوٗ، مگر تَمہِ ساتہٕ اوس نہٕ أمۍ وُچھمُتُے، تَمہِ ساتہٕ اوس بِنہِ دیکھا سودا، مگر آز ہے وُچھُتھ ژےٚ، آز ہے وُچھُتھ ژےٚ مالہٕ خان تٔمۍ سُنٛد جنتس منٛز، آز نہ چھُے نہٕ بِنہِ دیکھے سودا کینٛہہ۔ ییٚلہِ ژےٚ جنتس منٛز وُچھُتھ محل خان، وَلہٕ وَلہٕ دِ مےٚ 10,000 یَتھ مکانس۔" أمۍ تُلۍ 10,000 درہم تہٕ دِتمس۔ بہلولہ چھُ تُلان 10,000 درہمن تہٕ لگاوان جہلمس۔ أمِس کتھ پونٛسہٕ ضوٚرتھ؟ یِہوٚے بہلولہ چھُ اَکہِ ساتہٕ، یِہوٚے چھُ دوٗر، یِہوٚے چھُ موٚت، یہِ چھُ خۄداے دوست۔ جُنید بغدادی ولی چھُ۔ دوٚپُن پننٮ۪ن مُریٖدن، وَلہٕ أسۍ سمکھو أمِس مٔتِس۔ أسۍ سمکھو مٔتِس۔ یِمن مَتٮ۪ن أسۍ وَنان چھِ، یِہوٚے، یِمن چھُ ژھیوٚنمُت پھٮ۪رن، یِمن چھُ تھوٚکھ آسان ریشَس، یِمن چھُ لال آسان، یِمن چھِنہٕ أسۍ جاے تہِ دِوان۔ جُنید بغدادی یُس یوٗتاہ عٲلِم چھُ، یوٗتاہ کِتاب لیکھن وول، فرمایہِ، أمۍ تُل پنٕنۍ مُریٖد سۭتۍ تہٕ مُریٖدو لوٚب أکِس جایہِ بہلولہ، یہِ اوس آرام ترٛٲیِتھ، یہِ اوس گِنٛدان أکِس جایہِ۔ دوٚپُس، ژےٚ چھِ ژھانٛڈان جُنید بغدادی۔ یہِ آو ڈاوُن ڈاوُن۔ اَتہِ اوس جُنید بغدادی۔ دوٚپنَس، "جُنید، ژٕے چھُکھا جُنید؟" "اَہَن حظ، بٕے چھُس جُنید۔" دوٚپنَس، "ژٕ چھُکھ نا لُکَن واز پَران؟" "اَہَن حظ، بہٕ چھُس واز پَران۔" أمیٖن صٲب، توجہ۔ "بہٕ چھُس لُکَن واز پَران۔" دوٚپنَس، "ہاں، کیٛاہ واز چھُکھ پَران؟ ژےٚ چھُے نہٕ تَگان بَتہٕ تہِ کھیوٚن۔" موٚت چھُ وَنان ؤلیَس، "ہے، ژےٚ نہ چھُے نہٕ تَگان بَتہٕ تہِ کھیوٚن۔" مٔتۍ تُج ؤنِن کَتھا تہٕ ژوٚل۔ یہِ ما چھُ رُکان؟ جُنید بغدادیَس ووٚن پنٛنیو یارو، مہ حظ پھیر أمِس مٔتِس پَتہٕ پَتہٕ۔ یہِ حظ چھِ عزتَس گِراوان۔ مَتٮ۪ن چھِ آسان دِلَن پٮ۪ٹھ نظر، ہہ؟ یہِ حظ چھِ چون عزت گِراوان، مہ گژھُن نزدیٖک۔ یِمو ژھُن بیٚیہِ جُنید بغدادی چھُ مانان، دوٚپُن، میون مطلب چھُ أمۍ سٕے نِش، مٔتِس نِش۔ أسۍ ژھانٛڈون موٚتُے تہٕ أسۍ لَبون۔ یِم گٔے ڈاوُن ڈاوُن، یِمو لوٚب بال اللہ۔ ییٚلہِ یِمو لوٚب نا، جُنید بغدادیَن ووٚننَس، أمۍ بہلولَن ووٚننَس، "ژٕ چھُکھا جُنید؟" "اہن حظ، بٕے چھُس جُنید۔" دوٚپنَس، "ژٕ چھُکھا لُکَن واز پَران؟" "اہن حظ، بہٕ چھُس واز پَران۔" أمۍ کوٚر ہٕنٛہ۔ دوٚپنَس، "ژٕ چھُکھ لُکَن واز پَران، ژےٚ نہٕ تَگان شۄنٛگنُے۔" یہِ چھُ موٚت وَنان ؤلِس۔ راتھ ووٚنُس، "ژےٚ چھُے نہٕ تَگان بَتَے کھیوٚن"، آز دوٚپنَس، "ژےٚ چھُے نہٕ تَگان شۄنٛگنُے۔" مگر جُنید بغدادی، یہِ ما چھُ چون تہٕ میون؟ اگر ژےٚ وٕنی کانٛہہ، ژٕ دَپَکھ عزت وولُن۔ اگر ژےٚ وٕنی کانٛہہ، ژٕ دَپَکھ منٛدچھونا شوٹھا۔ اگر ژٕ دِیَس نہٕ پگاہ گَرٕ تہِ یِنہٕ کینٛہہ، ژٕ دَپَس، "راتھ منٛدچھوتھَس بہٕ 30 نفرَن منٛز۔" فرمان جُنید چھُ وَنان، "میون مُقام چھُ أتی، میون مُقام چھُ أتی۔" یہِ گوٚس مَتہِ، دوٚپنَس، "مَتہِ وَنَکھ نہ، یِمَن منٛز کیٛاہ رازا چھُ؟" These are the words of Junaid Baghdadi علیہ رحمہ۔ یو با لگے بلاے مَتہِ، یِمَن منٛز کیٛاہ رازا چھُ؟ دوٚپنَس، "جُنید، جُنید، ییٚلہِ ژٕ لُکَن واز اوسُکھ پَران، ژٕ چھُکھ نا بَتہٕ کھٮ۪وان، بَتہٕ کھٮ۪وان؟ ژےٚ چھُیا یہِ خیال روزان، یہِ چھا حلال کِنہٕ حرام؟" موٚت چھُ وَنان ؤلِس، ہاں؟ جُنید بغدادی اوس اِمام، تِمن ٲسۍ دعوت کران۔ اَسہِ وول آز اِمامن، سُہ ٲسۍ 10,000 تنخواہ۔ ژےٚ ما چھِ پتہ اِمامن ہٕنٛز کتھ؟ من زار عالما فقد زارنی، ییٚمۍ اِمام وُچھ، تٔمۍ وُچھ پانہٕ جناب محمد۔ مگر ژےٚ وولُتھ اِمامس عزت، ژےٚ اوٚنتھن اِمام عزتہٕ سان۔ ییٚلہِ وۄنۍ اِمامس کٲنٛسہِ گرٕ وٲلِس لڑٲے چھےٚ گژھان، یہِ چھُ دپان، بہٕ گِراو اِمام سُنٛد عزت تہٕ گِراوس، یا تھاوس کٲنٛسہِ کورِ سۭتۍ لٲگِتھ۔ مگر ییٚتہِ یِمو تہِ اِمامت کٔر، تِمن پیٚیہِ چوب رٹٕنۍ، تِمن پیٚیہِ چوب رٹٕنۍ۔ ییٚتہِ نَے سانٮ۪ن امام اعظم ابو حنیفہ رحمۃ اللہ علیہ تہِ بخشُکھ۔ أسۍ کم گٔے؟ أسۍ ہے تِہنٛدٮ۪ن پاین ہٕنٛز گرد تہِ چھِ۔ امام صٲبس ٲسِو دعوت کران، اللہ تعالیٰ تھٲینو دِنہٕ دُنیا آباد۔ امام صٲبس ٲسِو دعوت کران۔ فرمان جُنید چھُ ونان مٔتِس، دوٚپنس، "متیا، مےٚ آو یہِ سمجھ، مگر ژےٚ کیٛاہ اوس ووٚنمُت، مےٚ چھُنہٕ شۄنٛگنُے تگان؟" دوٚپنس، "کیٛاہ چھُکھ شۄنٛگنہٕ وِزِ کران؟" دوٚپنس، "بہٕ چھُس شۄنٛگان بسترس منٛز، دٔچھِنۍ لرِ چھُس شۄنٛگان، سُنتِ رسول چھُس وٕچھان، بیٚیہِ چھُس آیت الکرسی تہِ پران۔" دوٚپنس، "ژےٚ ما چھُے خیال روزان شۄنٛگنہٕ وِزِ میٲنِس دِلس منٛز ما چھُ کٲنٛسہِ ہُنٛد حسد؟ میٲنِس دِلس منٛز ما چھُ کٲنٛسہِ ہُنٛد؟" وۄنۍ دَپہِ مےٚ کانٛہہ بوے، بہٕ چھُس نہٕ یِمن ؤلین ہُنٛد گژھٲنی، یا چھُکھ نہٕ ژٕ گژھان، یہِ چھُے نہٕ ژےٚ دِوان ذاتِ پاکہِ حضرتِ، کیازِ رب چھُ یِمن سۭتۍ محبت کران، جبریل امیٖن چھُ یِمن سۭتۍ محبت کران، پتہٕ چھِ ژےٚ آلو دِوان، اے زٔمیٖنس پٮ۪ٹھ روزن والیا، ژٕ تہِ کر یِمن سۭتۍ۔ یِم چھِ ؤلی، یِم چھِ فقیٖر، یِم چھِ خداے دوست۔ پٔکۍ تو برونٛٹھ۔ یمن چھِ جاے اکھ یمنس، تتھ منٛز چھُ کران۔ اتھ منٛز چھُ اکھ موٚت، ییٚمِس ناو چھُ اویسی۔ یہِ بنے صحابی، مگر أمِس ٲس موج بٮ۪مار، تٔمِس ٲس فالج۔ أمۍ ہیوٚک نہٕ موج الگ ترٲیِتھ۔ صلی اللہ علیک یا رسول۔ بڑ بڑ صلی اللہ علیک یا رسول۔ دوٚپُس، مےٚ وُچھ دۄدوَن دۄہَے، بہٕ روٗدُس غمگیٖن۔ چمن سگناوتن ہو آگ میالے۔ اللہ۔ ژےٚ ما زِ تام تہِ منٛد چھووتھن کانٛہہ، مےٚ مت منٛد چھاوتم ہو آگ میالے۔ اللہ، بڑ بڑ۔ یا رسول۔ مےٚ مدیٖنس واتنُک اوس کوت ارمان، مدیٖنس مےٚ واتنٲوتن آگ میالے۔ اللہ۔ اللہ اللہ میانیو جوانو، عُرُس چھُ ونان خوشی، عُرُس چھُ ونان شٲدی مناونس۔ وۄنۍ دَپ مےٚ کانٛہہ بوے، یہِ ؤلی چھُ درٛامُت، یہِ موٚت چھُ درٛامُت، از أسۍ کیٛازِ خوشی مناوان؟ أسۍ چھِ اَمے موٗجوٗب خوشی مناوان، چون مول چھُ نیران، تَمہِ دۄہ چھُ ودان، مگر یہِ ؤلی ییٚلہِ نیران چھُ، قال نعمت العروس، ولا ولا متیا، ولا ولا متیا۔ چاچی شۄنٛگُن قبرِ منٛز تِتھ کٔنۍ، یِتھ کٔنۍ گۄڈٕنِچ رات مہرنہِ چھِ۔ یہِ چھُ موضوعُک ٹایٹل۔ قال نعمت العروس، ژےٚ نہ موٗدُکھ نہٕ کِہیٖنۍ، ژےٚ نہ چھُے نہٕ نیرُن کِہیٖنۍ میانہِ خۄدایا، تیٚلہِ کیٛاہ؟ دوٚپُن، ژےٚ چھے چشمہٕ بنٛد کرنہِ، مگر ژٕ چھُکھ آسان نظر ترٛٲوِتھ، ژٕ چھُکھ آسان وٕچھان۔ رب چھُ ونان، یِمن چھِ چشمہٕ، مگر وٕچھان چھُ ذاتِ پاکہِ حضرتِ۔ یِمن چھِ دستِ مُبارک، مگر یِمن کٲم چھِ کران ذاتِ پاکہِ حضرتِ۔ حدیث قدسیس اندر تہِ چھُ یہِ تہِ، یُس یِمن ؤلین سۭتۍ دُشمنی تھایہِ، تٔمِس سۭتۍ چھُ اعلانِ جنگ کران ذاتِ پاکہِ حضرتِ۔ کیٛاہ خۄداے چھا آسمان پٮ۪ٹھ وسان لوٗر ہٮ۪تھ تہٕ پتہٕ ژےٚ جنگ کران؟ تیٚلہِ کِتھ کٔنۍ چھُ خۄداے جنگ کران؟ ییٚتہِ چھُ کانٛہہ اِنسان پوٚرمُت، مگر یہِ چھُ بے روزگار، أمِس چھُنہٕ جاب میلان۔ ییٚتہِ چھُ کانٛہہ اِنسان، أمۍ چھُ خانٛدر کوٚرمُت، مگر أمِس چھُنہٕ اولادٕے۔ ییٚتہِ چھُ کانٛہہ اِنسان، یہِ چھُ بیمارِ منٛز سونٛچان گوٚژھ، پانہٕ مےٚ ما چھِ یِمن آستانن سۭتۍ بے ادبی گٔمٕژ، مےٚ ما چھِ متٮ۪ن سۭتۍ بے ادبی گٔمٕژ۔ اگر أمِس بے ادبی چھِ گٔمٕژ، یہِ گوٚژھ پانے سونٛچُن، مےٚ چھُ اعلانِ جنگ کران ذاتِ پاکہِ حضرتِ۔ پٔکِو برونٛٹھ پہن، بیٚیہِ زٕ مٔتۍ چھِ، امام غزالی تہٕ حامد غزالی۔ یِم چھِ بٲے بارٕنۍ زٕ، امام غزالی تہٕ تان محضوم۔ بس، ندیٖم صٲب، کٔژَن تام کرو أسۍ؟ تۄہہِ ما حظ کھٔژوٕ نیٚنٛدٕر؟ ٹھیٖک، 10:30 کرو تیٚلہِ، ہاں؟ امام غزالی تہٕ حامد غزالی، یِم چھِ بٲے بارٕنۍ زٕ۔ امام غزالی چھُ محل چہِ مسجد نماز پران۔ مگر یہِ احمد غزالی، یہِ چھُنہٕ أمِس پتہٕ پران نماز، یہِ چھُ موٚت۔ ہُہ چھُ امامت کران، بوے چھُس موٚت۔ أمِس دوٚپ لُکو، ہیو، ژٕ چھُکھ اَسہِ امامت کران، ژےٚ چھُے نہٕ بوے پران نماز پتہٕ کِہیٖنۍ۔ فرموون امام غزالین موج بُلٲیِتھ، دوٚپنَس، "موجی، مےٚ چھِ لوٗکھ وَنان، ژٕ چھُکھ اَسہِ نٮ۪ماز پَرناوان، مگر ژےٚ نہ چھُے نہٕ پٔتۍ کِنۍ بویی پَران۔" أمۍ ووٚن موٚت بُلٲیِتھ، موٚت بُلٲیِتھ۔ دوٚپنَس، "مَتیا، ژٕ کیٛاہ چھُکھ نہٕ نٮ۪ماز پَران بٲیِس پَتہٕ؟" دوٚپنَس، "موجی، أزکہِ پٮ۪ٹھ پَرٕ بہٕ، أزکہِ پٮ۪ٹھ پَرٕ۔" فرمان، نماز مغرب چھِ، امام غزالی چھُ قرأت کران، أمۍ کٔر گۄڈٕنِچ رکعت۔ دوٚیِم رکعت ییٚلہِ یہِ ووٚتھ نا، بٲے ژٔٹ نماز تہٕ یہِ اوس گۄڈٕنِکسٕے صفس آز۔ أمۍ ژٔٹ نماز تہٕ یہِ ژوٚل گرٕ۔ لُکن منٛز بڑیو نا شک زیادَے۔ یہِ اوس راتھٕے اصل، یہِ اوس نہٕ نماز پران، مگر آز ژٔٹ أمۍ نماز تہٕ آز ژوٚل۔ امام غزالی گوٚو گرٕ، یہِ آو واپس نماز پرنہِ، دوٚپنس، "موجی، میون بوے اوس راتھٕے اصل، یہِ اوس نہٕ نماز پران مےٚ پتہٕ کِہیٖنۍ، مگر آزے کوٚر أمۍ عجیٖب واقعہ۔" دوٚپنس، "میانہِ گوٚبرا کیٛاہ؟" دوٚپنس، "یہِ آو نمازٕے ژٔٹِتھ، أمۍ ژٔٹ نمازٕے میٲنۍ موجی۔" موج، یہِ چھےٚ غزالی موج خاندانٕچ۔ أمۍ اوٚن نیٚچوٗ بُلٲیِتھ، أمۍ اوٚن موٚت بُلٲیِتھ، دوٚپنَس، "مَتیا، ژےٚ کیٛاہ ژٔٹِتھ نٮ۪ماز؟" دوٚپنَس، "موجی، بہٕ لَگَے بَلاے، ییٖتِس کالَس میون بوے خۄدایَس سۭتۍ اوس، تیٖتِس کالَس اوسُس بہٕ تہِ أمِس اقتدا کران۔" دوٚپنَس، "مَتیا، چون وَنُن کیٛاہ مطلب؟" دوٚپنَس، "میٲنۍ بٲے لٔج دوٚیمہِ رکعت منٛز طلاق کِس مسلس چھیڑُن۔ مےٚ دوٚپ، بہٕ کتہِ روزٕ بٲیِس پتہٕ، مےٚ ژٔٹ نٮ۪ماز۔ مےٚ ژٔٹ۔" مگر یہِ ٲس خاندانی، غزالی خاندانٕچ موج تہِ، وٕچھِو کیٛاہ چھِ۔ ماجہِ دوٚپنَس، "ہو ہو، تۄہہِ ہا چھو دۄنوٕنی وارٕ کوٚرمُت۔" دوٚپنَس، "مَتیا، اگر ژےٚ یہِ طلاق کِس مسلس لوگ چھیڑُن، مگر مَتیا، ژےٚ اوسُے اقتدا کوٚرمُت، ژےٚ اوسُے دَپان، مےٚ چھُ وٕچھان خۄدا۔" ماجہِ دوٚپنَس، "مےٚ اوس پتہ تُہۍ چھِو اولادِ صالحہ مےٚ دۄنوَے۔ نیٖرِو أزکہِ پٮ۪ٹھ میانہِ گرٕ منٛز، کٲنٛسہِ ؤنۍزیو نہٕ، أسۍ چھِ غزالی خاندانٕکۍ۔" پٔکِو برونٛٹھ، بیٛاکھ ولی شکر گنج علیہ رحمت، تواریخ چھےٚ گوٚمُت۔ فرمان، أمِس چھِ موج تربیت لۄکچارس دِوان، مگر تربیت کِتھ کٔنۍ چھِس دِوان؟ موج چھِ دپان أمِس، کر وضوٗ، یہِ چھُ وضوٗ کران، موج چھِ کھنڈٕ پوٗرۍ جاے نماز تل۔ یہِ چھُ اورٕ یِوان نماز پران، مۄکلاوان تہٕ کھنڈ تُلان جاے نماز تل۔ اکہِ ساتہٕ چلان چلان ٹایم، یہِ گوٚو نٮ۪بر، یہِ چھُ بچن سۭتۍ گِنٛدان۔ أمِس گٔے اورے اذان، أمۍ دوٚپ بچن، مےٚ چھُ ژھانڈان ذاتِ پاکہِ حضرتِ۔ مگر یہِ شکر گنج علیہ الرحمہ اوس گرِ وضوٗ کران۔ آز چھُ یہِ آمُت اورے وضوٗ کٔرِتھ۔ آز چھُ أمۍ اورے وضوٗ کوٚرمُت۔ ییٚلہِ یہِ اندر ژاو، دوٚپنس، موجی، مےٚ ترٛاو جاے نماز۔ ماجہِ دوٚپنس، پانہ ہو نیر کر وضوٗ میانہِ گوٚبرا، نیر کر وضوٗ میانہِ متیا، بہٕ ترٛاوے جاے نماز۔ مگر ماجہِ اوس خیال، بہٕ ترٛاوس کھنڈٕ پوٗرۍ جاے نماز تل۔ نیٚچوۍ ووٚننس، شکر گنج علیہ الرحمن، دوٚپنس، موجی، بہٕ آسے وضوٗ کٔرِتھ، آز چھے میانٮ۪ن أچھن تل جاے نماز، آز چھے میانٮ۪ن أچھن تل جاے نماز ترٛاوٕنۍ۔ ماجہِ دوٚپ، خۄدایا، آز کٔری ژےٚ تہِ اِنکار۔ اے، بہٕ ٲسٕس پانہٕ أمِس کھنٛڈ تھاوان یورے، اگر نہٕ آز کھنٛڈ نیرٮ۪س، یہِ کٔری ژےٚ تہِ اِنکار۔ مگر ییٚلہِ موٚت جاے نماز پٮ۪ٹھ کھوٚت، بابا شکر گنج علیہ الرحمہ ییٚلہِ جاے نماز پٮ۪ٹھ کھوٚت، موج چھےٚ پٔتۍ کِنۍ ودان، دپان، پانہ یوٚتام ٲس میٲنۍ کٲم کھالٕنۍ، مگر دِل بدلاوٕنۍ چھِ چٲنۍ کٲم میانہِ خۄدایا۔ اگر نہٕ أمِس کھنٛڈ ترٛاو، بہٕ کُس جواب، بہٕ کُس روے ہا پننِس مٔتِس، بہٕ کُس روے ہا پننِس اولادس۔ فرماوان، مٔتۍ لٲج نماز، أمۍ کوٚر اللہ اکبر، سجدٕ کوٚرُن، رکوع کوٚرُن، أمۍ مۄکلٲو نماز۔ نماز ییٚلہِ مۄکلٲوٕن، أمۍ ترٛوو ماجہِ کُن نظر، أمۍ ترٛوو تبسم۔ موج چھےٚ ودان، موجی، ژٕ کیٛازِ ودان؟ بہٕ لگے بلاے۔ دوٚپنس، کھنٛڈ ترٛٲے نا جاے نماز تل، توے ترٛووتھا اسُن۔ دوٚپنس، موجی، نہ، نہ، راتھ تام ٲس جاے نماز تل کھنٛڈٕ پوٗرۍ نیران، آز چھِ جاے نماز تل کھنٛڈٕ کرٛیورُے نظرِ گژھان۔ یہِ چھُ متن حض۔ پٔکِو برونٛٹھ پہن، مولانا روٗمی تہِ چھُ موٚت۔ أمۍ لیوٚکھ نعت اکھ، أمِس گوٚو دِلس منٛز خیال، دوٚپُن، بہٕ پرٕ روضے رسوٗلس برونٛہہ کنہِ۔ دِلس منٛز گوٚس خیال، یہِ نعت پرٕ بہٕ روضے رسوٗلس برونٛہہ کنہِ۔ مگر یہِ درٛاو سفرِ مدیٖنس کُن، اتہِ یُس بادشاہ اوس، أمِس آو خٲے محمد رسول اللہ۔ دوٚپنس، بادشاہ، خیال تھٲوزِ، خیال تھٲوزِ، یِنہٕ روضے رسوٗلس برونٛہہ کنہِ یہِ موٚت وٲتی، یِنہٕ روضس نِش وٲتی مولانا روٗمی۔ دوٚپنس، نبی، أمِس کیٛاہ چھُم کرُن؟ دوٚپُن، یہِ تھٲوزٮ۪ن پانس نِش بنٛد۔ تواریٖخ چھےٚ گواہ، میانیو جوانو، بادشاہ چھُ آلو آلو دِوان۔ ہو، ییٚتہِ چھا کانٛہہ موٚت؟ مولانا روٗمی۔ دوٚپنس، بہٕ حض گوٚس مولانا روٗمی۔ ولا ولا، ژےٚ نہ چھُے نہٕ اجازت۔ بس یہِ کٔمۍ کوٚر مےٚ بنٛد؟ یہِ حض کوٚرُے محمد رسول اللہ۔ دوٚپنس، بادشاہ، تیٚلہِ کیٛاہ چھُم کرُن؟ دوٚپنس، ژےٚ چھُے مےٚ نِش روزُن۔ راتھا گٔے بیٚیہِ آو خٲے محمد۔ دوٚپنس، بادشاہ، مےٚ نہ ووٚنُے نہٕ، ژٕ دِ اِزا میٲنِس مٔتِس، میانہِ نبی مےٚ بنٛد تھوو۔ بادشاہ چھُ کران سوال محمد رسول اللہ، ٹاٹھہِ نبی، بہٕ لگے بلایہِ، مےٚ وَن تہٕ ژےٚ کیٛازِ رُکوتھن مولانا روٗمی؟ دوٚپنس، ہو بادشاہ، مےٚ لیوٚکھ گرِ سُنت، أمۍ لیوٚکھ گرِ نعتِ شریٖف۔ اگر یہِ روضے رسوٗلس نزدیٖک واتان نعت پران، تیٚلہِ اوس نہٕ مےٚ کانٛہہ چارٕ، کانٛہہ چارٕ پنُن روضہٕ أتی ترٛاونس تہٕ مٔتِس سۭتۍ سلام کرنس۔ تیٚلہِ اوس نہٕ کانٛہہ چارٕ نبیَس روضہٕ ترٛاونس تہٕ مٔتِس سلام۔ پٔکۍتو کرنس منٛز چھُ بیٛاکھ موٚتہ، یہِ تہِ اوس نا یہِ، ییٚمۍ سٕنٛز ذِکِر چھِ کران، یُس ییٚتہِ گامس منٛز مدفوٗن چھُ، یہِ تہِ چھُ موٚتُے اوسمُت۔ عیسہِ کرنی تہِ چھُ موٚتُے۔ عیسہِ کرنی چھُ موٚت، یہِ چھُ کرنس منٛز روزان۔ اگر ماجہِ چھَس فالج، ماجہِ ہٕنٛز خدمت چھُ کران۔ أمۍ دوٚپ ماجہِ اَکہِ ساتہٕ، موجی، مےٚ دِ اجازت، بہٕ وٕچھِ ہا رویہِ رسول صلی اللہ علیہ وسلم۔ درٛاو۔ سفر لوٚگُس واریاہ قرنہٕ پٮ۪ٹھ مدیٖنس۔ مدیٖنس کوٚرُن دروازس دس دک۔ کٕم حض چھِو؟ بہٕ حض چھُس اویس قرنی۔ اَتہِ چھِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یِم نہ زانے۔ فرمونس، او اویس، او متیا، او اویس، نبی حض چھُ ژےٚ برونٛہہ برونٛہہ درٛامُت، سُہ چھُنہٕ ییٚتہِ۔ اویس قرنی چھِ چشمن اوٚش وسان۔ دوٚپُن، پانہ آز تہِ گوٚم نہٕ دیٖدار محمد رسول اللہ۔ پانہ آز تہِ ہیوٚک نہٕ مےٚ رویہِ رسول وٕچھِتھ۔ پانہ بہٕ آس یوٗتاہ سفر کٔڑِتھ، مگر ماجہِ چھُس ہۄتہِ ووٚنمُت، میانہِ گوٚبرا گژھ، زیادٕ ٹایمس روزن تتہِ، خبر میون انتقال ما گژھِ أتھۍ دوران۔ فرمان، یہِ چھُ دپان، پانہ اگر بہٕ روزٕ، ہورٕ زن درٛایہِ موج، ہورٕ زن درٛایہِ موج۔ تٔمِس کُس جواب دِمہٕ بہٕ ماجہِ؟ یہِ ہورٕ زن درٛایہِ موج، ماجہِ کیٛاہ وَنہٕ بہٕ؟ ماجہِ چھَنہٕ فالج، یہِ درٛاو واپس۔ موج چھَس وَنان، اویس وٕچھتَنا رویہِ رسول۔ دوٚپنَس، نہ، نہ، موجی، تَتہِ نَے نبی اوسُے۔ سُہ اوس مےٚ برونٛہہ برونٛہہ درٛامُت۔ مگر ییٚلہِ نبی آو اورٕ واپس، ییٚلہِ نبی آو واپس، دوٚپنَس، عاشہ حمیرا، ییٚتہِ مُشک یِوان، یور کُس موٚت اوس آمُت؟ یور کُس موٚت اوس؟ دوٚپنَس، بہٕ نہ حض زانن، بہٕ لگے بلاے نبی، مگر تٔمۍ دوٚپ، بہٕ چھُس اویس قرنی۔ نبی تہِ ترٛوو چشمن کُن، یہِ چشمو کُن ترٛوو اوٚش محمد رسول اللہ۔ دوٚپُن، پانہ مےٚ اوس اویس قرنیَس سۭتۍ مُلاقات کرُن، مگر سُہ چھُ درٛامُت۔ فرمایو صحابن، جلدی گٔژھِو تُہۍ وٕچھِو مدیٖنسٕے منٛز ما آسیو اویس سٲنۍ یور رٔٹِتھ، مگر اورٕ آے صحابی واپس۔ نبی اویس چھُنہٕ اَسہِ نظرے گژھان۔ اَسہِ چھُنہٕ اویس قرنی گژھان۔ بس سوٗنٛچزیو، ییٚتہِ وٕچھزیو یَتھ کَتھِ۔ نبی صٲبن فرموو اَکہِ ساتہٕ حضرت عمر فاروقس، شاہ ولایتس، دوٚپنس، اے علی، تُہۍ گٔژھِو قرن۔ اے نبی چھُ گژھان ؤلیَس کُن۔ نبی چھُ گژھان بیٚیہِ خاتم النبی۔ نبیَن ہُنٛد نبی چھُ گژھان، چھُ سوزان پننٮ۪ن یارن کوکُن؟ کوکُن چھُ سوزان؟ ؤلیَس کُن۔ اَدٕ ژےٚ چھُے وَنُن، ؤلی سٕنٛدِس دربارس منٛز کیٛاہ کرنہِ گوٚوُکھ؟ دٔپۍزٮ۪س، اویس قرنیَس سوزُکھ عمر فاروق، سُہ کیٛاہ کرنہِ گوٚو؟ دٔپۍزٮ۪س، تورے شاہ ولایت گوٚو تہٕ سُہ کیٛاہ کرنہِ گوٚو؟ مگر نبیَن کوٚڑ پنُن جُبے مُبارک، دوٚپنس، اے عمر، یاد دیٖزِ تٔمِس مٔتِس یُس قرنس منٛز روزان چھُ۔ تٔمِس دٔپۍزِ یہِ جُبے لاگُن، پتہٕ کٔرۍزِ میٲنِس اُمتس دُعا، پتہٕ کٔرۍزِ میٲنِس۔ اللہ اللہ، عمر فاروق ووٚتھُس دربارِ رسولن منٛز، دوٚپنس، نبی، بہٕ لگے بلایہِ۔ قرنس منٛزٕے آسن واریاہ اویس، مےٚ کِتھ کٔنۍ لگہِ پتہ یِہوٚے چھُ اویس قرنی؟ سمجھ حض یِوان؟ مےٚ زن دپہِ کانٛہہ بڈگامہِ، اے مولوی صٲب، ژےٚ چھُے پتلہِ باغ گژھُن، تتہِ دٔپۍ زِ کٲنٛسہِ فاروق صٲبس میٲنۍ چھے سلام۔ بہٕ دپہٕ تٔمِس یورے، تٔمۍ سٕنٛز کاسٹ کیٛاہ چھےٚ؟ تتہِ آسن واریاہ فاروق۔ سُہ ونہِ مےٚ تٔمۍ سُنٛد مٲلۍ سُنٛد ناو تہِ، سُہ ونہِ مےٚ تٔمۍ سُنٛد ماجہِ ہُنٛد ناو تہِ۔ مگر نبی کیٛاہ چھُ أمِس ونان؟ دوٚپنس، عمر، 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 تتہِ حض چھُے اویس قرنی، تٔمِس اِن ہول باڈی، تٔمِس چھِ سفید داغ درٛامٕتۍ، مگر وُنہِ چھِنہٕ تٔمِس سٲرسٕے پانس داغ کینٛہہ۔ تٔمۍ سٕنٛدِس دستہِ مُبارکس آسہِ سفید داغ۔ نبیَن ما چھُ وُچھمُت؟ اویس قرنیَن ما چھُ وُچھمُت؟ نبی کتہِ وَنان؟ مدیٖنس منٛز اویس قرنی سٕنٛز خبر۔ اللہ اللہ، ییٚلہِ درٛاو عمر فاروق تہٕ شاہ ولایت، یِم چھِ جُمعیت پکان قرنس کُن، قرنس کُن۔ ہتا اَسہِ ؤنۍ تو، ییٚتہِ کُس چھُ اویس، ییٚتہِ ما چھُ اویس قرنی؟ یہِ تہِ اوس موٚت، یہِ تہِ اوس فقیٖر۔ یہِ تہِ وٕچھُکھ ذِکر کران أکِس کُلِس جایہِ، کُلِس تل۔ عمر فاروق ونان، مےٚ دوٚپ أمِس، متیا، ژےٚ چھُے مُبارک، ژےٚ سوزنَے جُبے مُبارک محمد۔ یہِ چھُ اورٕ واپس ونان، سُہ آسیو بدل کانٛہہ اویس، مےٚ مےٚ نہ سوٗزِوُن۔ کیٛازِ أمِس چھِ پنٕنۍ پانٕچ پَے، مےٚ ہیوٚک نہٕ دیٖدار کٔرِتھ۔ عمر فاروق دَپان، مےٚ ترٛٲو دٔچھنِس دستہِ مُبارکس نظر۔ نبیَن یہِ فرمومُت اوس، اَتہِ چھُ دٔچھنِس اَتھس داغ نیران۔ مےٚ دوٚپمَس، اُیاس، أسۍ نہ نیرو نہٕ خٲلی۔ یا چھِ ژےٚ جُبے مُبارک دِوان محمد۔ تٔمۍ ہا دوٚپنَے، میٲنِس اُمتس کرُن دُعا۔ فرمان دوٚپنَس، اے متیٰ تلا کر دُعا۔ أمۍ تُل دستہِ مُبارک تھوٚد، دوٚپُن، خۄدایا، أسۍ لگوے بلاے، اَسہِ وَن تہٕ وجہ کیٛاہ چھُ؟ چانہِ ماجہِ کیٛاہ بددُعا کھوٚر، اَسہِ وَن تہٕ اے ولی خۄدا۔ دوٚپُن، سُہ آے مےٚ دۄیہِ لٹہِ وننہِ، مےٚ سۭتۍ کر مُلاقات، مےٚ اوس سجدس منٛز سر ترٛوومُت۔ تٔمۍ دوٚپ، انا امک کلمنی، بہٕ چھَسے موج، مےٚ سۭتۍ کر کلام۔ مےٚ ہیوٚک نہٕ تٔمِس سۭتۍ کلام کٔرِتھ۔ تٔمۍ کیٛاہ بددُعا کوٚر؟ خۄدایا، تیٖتِس کالس مٲرۍزٮ۪ن نہٕ میون نیٚچوٗ، ییٖتِس کالس نہٕ أمِس دُنیاہس منٛزٕے۔ مگر لوٗکھ کیٛاہ مانہن؟ لوٗکو مون نہٕ۔ یِمو مونُے نہٕ، یِم چھِنہٕ مانٲنی، یِم چھِ وَنان، ییٚمِس ہے بچی یہِ چھِ یہِ خاتوٗن وَنان ژےٚ الزام۔ أمۍ ولی خۄدایَن تُل دستہِ مُبارک، تھووُن أمِس بچس پٮ۪ٹھ، دوٚپنَس، قسم چھِ تٔمِس خۄداے سُنٛد، قسم چھِ تٔمِس پروردگار عالمین سُنٛد، ییٚمۍ ژٕ یَتھ دُنیاہَس اوٚنُکھ۔ اَسہِ وَن تہٕ ژےٚ کُس چھُے مول؟ فرمان، أمۍ ہوو اِشارٕ أمۍ سٕے چوپانَس کُن۔ بچن ہوو۔ دوٚپنَس، آو سمجھ، مگر یِمو اوس گۄپھ لوٗرٲومٕژ، یِمو اوس أمۍ سُنٛد گرٕ لوٗرٲومُت۔ یہِ چھُ مٲلِس ماجہِ ہُنٛد مُقام اِنسان، اَتھ منٛز تہِ ییٚلہِ ولی چھُ بنان، اَتھ منٛز تہِ ییٚلہِ خۄداے دوست چھُ بنان، أمِس چھُ خۄداے محبت کران۔ مگر ییٚلہِ اِنسانن مٲلِس ماجہِ سۭتۍ محبت آسہِ، ییٚلہِ ژےٚ مول ٲسی گرِ ناراض تہٕ ژٕ آکھ شب مناونہِ، ییٚلہِ ژےٚ موج ٲسی گرِ غلٲمی زندگی گُزاران تہٕ ژٕ آکھ یتھ دربارس منٛز، ییٚلہِ ژےٚ موج گرِ ٲسی الگ ترٲومٕژ تہٕ ژٕ آکھ ولی سٕنٛدِس دربارس منٛز، یہِ چھُم باسان ژٕ آکھ ٹایم ضایع کرنہٕ خٲطرٕ، کیازِ ژےٚ چھُے موج گرِ۔ تیٚلہِ اَنے اویسی قرنی تہِ، سُہ تہِ بنے صحابی۔ چھُ مٲلِس ماجہِ ہُنٛد مُقام، رب چھُ بیان کران قرآنس منٛز۔ ییٚلہِ ژٕ کُنہِ سٹیجس پٮ۪ٹھ مٲلِس ماجہِ ہُنٛد مُقام مٔشراوکھ، یہِ مٲلِس اگر ژٕ ماجہِ وٕچھکھ تھلہِ تھلہِ، یا چھِ زن کٔرِتھ خانہ کعبٕچ زیارت۔ مگر اَسہِ چھُ مول موج گرِ ترسان، میون نیٚچوٗ کرِ نا مےٚ سۭتۍ کلام۔ اَسہِ چھُ مول موج ترسان، میون نیٚچوٗ ترٛایہِ نا موبایل پتھر تہٕ مےٚ سۭتۍ کرٕ کلام۔ اَسہِ چھُ مول تہِ الگ ترٛوومُت، اَسہِ چھِ موج تہِ الگ ترٛٲومٕژ۔ رسول رحمتن فرموو، یِمن بٲے بارنیو دۄیو حصہٕ کوٚر مٲلِس ماجہِ۔ أکۍ دوٚپ، مےٚ گٔے موج۔ بیٚکۍ دوٚپ، نیر بایا، ژےٚ گٔے مول۔ دوٚپُن، زن کٔرِکھ زٕ حصہٕ، نعوذ باللہ، محمد رسول اللہ۔ یِمن نہٕ رب چھُنہٕ جُدا کران کِہیٖنۍ، ژٕ کُس گوکھ مٲلِس ماجہِ الگ ترٛاوَن وول؟ یہِ زانہِ أمۍ سٕنٛز ماجہِ ہٕنٛز سُے قدر، ییٚمِس یہِ موج درٛامٕژ چھِ۔ تِم تہِ آسن وَدان یِمن گرن اندر، تِمن تہِ ییٚلہِ ماجہِ ہٕنٛز ضروٗرت آسہِ، مگر موج چھَنہٕ حٲضِر۔ مگر یہِ موج چھَنہٕ حٲضِر کینٛہہ، موج چھَنہٕ حٲضِر کینٛہہ۔ نبی صٲبن فرموو تِمن تہِ، تُہۍ نہٕ ٲسۍزیو نا اُمید گژھان کینٛہہ۔ نبی تِم کیٛاہ کرن؟ دوٚپُن، to see the grave of mothers، تِم ٲسۍزیو نیران جمعہ پٔرِتھ، پتہٕ ٲسۍزیو مٲلِس ماجہِ ہٕنٛز قبرِ ہٕنٛز زیارت کران۔ نبی، أسۍ لگوے بلاے، تتہِ کیٛاہ کرُن؟ کیٛاہ تتہِ چھا مقبرس پٮ۪ٹھ نماز پرٕنۍ؟ نہ، نہ۔ کیٛاہ مقبرس چھا بیٚیہِ کینٛہہ منٛگُن؟ دوٚپُن، نہ، نہ۔ تُہۍ ٲسۍزیو مٲلِس ماجہِ ہٕنٛز قبرِ ہٕنٛز زیارت کران۔ تۄہہِ تُلیو پگاہ پروردگار تِمن سۭتۍ، یِمن بخشن آسہِ آمُت۔ تُہۍ وٕچھِو، یِم موج چھے ژےٚ مٔرِتھ تہِ رحم کران۔ ییٚلہِ موج یتھ دُنیاہس ٲسٕے، ٲسٕے ژےٚ تَمہِ ساتہٕ تہِ رحم کران۔ ییٚلہِ أمِس ژٕ یتھ رحمس منٛز اوسُکھ، أمِس ووٚن ڈاکٹرن، ہیٚرِ کھٔسۍ وارٕ وارٕ۔ مےٚ دوٚپُس، موجی، ژٕ کیٛازِ ہیٚرِ وارٕ وارٕ کھسان؟ دَپان، مےٚ ووٚن ڈاکٹرن، بچس وٲتی تکلیف۔ مےٚ دوٚپُس، موجی، ژٕ لرِ پھِرُن جلدی جلدی ٲسٕکھ دِوان، آز کیٛازِ وارٕ وارٕ؟ دوٚپُن، ڈاکٹرن دوٚپُم، اگر لرِ پھِرُن دیُتُن جلدی، بچس وٲتی تکلیف۔ کوٗتاہ رحم چھُنہٕ أمۍ ماجہِ ژےٚ پٮ۪ٹھ، مگر ژےٚ مٔشرووُتھ أمۍ سُنٛد احسان۔ ژےٚ مٔشرووُتھ أمۍ سُنٛد احسان۔ رسول رحمت صلی اللہ علیہ وسلم چھُ فرماوان صحابن، دوٚپنکھ، صحابو، آسہِ ہے نا نبی صٲبس مول تہٕ موج حیات۔ رسول کائناتن گُزٲر پانہٕ غریٖبی ہٕنٛز زندگی۔ خواجہ اجمیری علیہ رحمہ، تٔمۍ بنٲے 90 لچھ مُسلمان۔ پتہٕ گوٚو، دوٚپنس، موجی، خوشی سان گوٚو، مےٚ بنٲے 90 لچھ۔ تہٕ زبان ترٛٲو یَلہٕ، مےٚ بنٲے 90 لچھ۔ ماجہِ دوٚپنس، گوٚبریا، یہِ چھُنہٕ چون کمال کینٛہہ۔ دوٚپنس، موجی، مےٚ وَن تہٕ یہِ کیٛاہ کمالا چھُ؟ اگر مےٚ 90 لچھ مُسلمان بنٲے، یہِ کیٛاہ کمالاتا چھُ؟ دوٚپنس، میانہِ گوٚبرا، ییٚلہِ بہٕ دۄد ٲسے دِوان، بہٕ ٲسٕس تَمہِ ساتہٕ تہِ آسان ذِکِر کران، بہٕ ٲسٕس تَمہِ ساتہٕ تہِ آسان ذِکِر کران۔ یہِ چھُ میونُے، یہِ چھُنہٕ چون کمال کینٛہہ، بلکہِ چھُنَے ژےٚ ماجہِ دیُتمُت دۄد ذِکِر کران کران۔ یتھ یِمو منقبت، تِمو تہِ تُل قلم، تِمو تہِ لیکھۍ کینٛہہ شعر۔ کٔرِو نا دستگیری، کٔرِو نا دستگیری، سٲری کٔرِو نا دست، یا خواجہ اجمیری، یا خواجہ اجمیری، وٕنہِ کٔرِو دستگیری، وٕنہِ کٔرِو دست، یا خواجہ اجمیری، یا خواجہ، سٲری کٔرِو نا دست، کٔرِو نا دست، یا خواجہ اجمیری، یا خواجہ۔ اندر ژاس دربارس، اندر ژاس، یِم ما گوٚژھ دیٖدارس، ما گوٚژھ۔ مٔٹھٕم تتہِ مغروٗری، مٔٹھٕم۔ یا خواجہ اللہ یا۔ ییٚلہِ خواجہ صٲب یور آو نا، ییٚلہِ یور ووت ہندوستان، فرمون کہِ اَمہِ ساتہٕ اوس راج اَتہِ چلان، پرتھوی راج، یہِ اوس بادشاہ، أمۍ سُنٛد راج اوس چلان۔ خواجہ صٲب بیوٗٹھ أکِس جایہِ، مگر أمۍ پرتھوی راج، أمِس اوس ماجہِ ووٚنمُت، یور یی اکھ فقیٖر، خداے دوست، سُہ مٹایہِ چٲنِس یتھ حکوٗمتس۔ أمۍ ییٚلہِ اَتَس وُچھ بیٚہوان، أمۍ دوٚپ یِمن پننٮ۪ن ساتھٮ۪ن، ہو، دوٚپنکھ، یہِ فقیٖر کٔڑتون ییٚتہِ۔ أمِس دوٚپ، اَتُس چھے نہٕ جاے بیٚہنَس۔ وٕچھِو، ؤلین ہٕنٛز نظر کۭژاہ تیز چھِ آسان۔ یِم آیہِ أمِس، دوٚپُس، ہے فقیٖر، ژٕ نیر ہندوستان منٛز، ییٚتہِ چھے نہٕ جاے۔ فرمان، یہِ ووٚتھ تہٕ انا ساگر چھُ، یہِ بیوٗٹھ تٔتی۔ مگر اَتُس ٲسۍ اَتھ جایہِ یِم اوٗنٹ گنٛڈان۔ یِمو تھٲے گٔنٛڈِتھ، دۄہَس کھیوٚو اوٗنٹو گاسہٕ۔ فرماوان، ییٚلہِ شامنَس وٲتۍ یِم نِنہِ، اوٗنٹ چھِنہٕ تھوٚد وۄتھان، یِمَن آو سَمٕجھ، یَتھ چھَنہٕ نظر ترٛٲومٕژ کٔمۍ؟ خواجہ صٲبَن۔ یِم گٔے خواجہ صٲبَس، دوٚپُس، خواجہ صٲب، اَسہِ دِتہٕ معٲفی۔ خواجہ صٲبَن ووٚننکھ نہٕ کِہیٖنۍ، مےٚ دِژمو معٲفی یا مےٚ ووٚنمو۔ خواجہ صٲبَن پھِرروے۔ دوٚپمَس، اَسہِ دِتو معٲفی۔ خواجہ صٲبَن ووٚننکھ، نیٖرِو۔ تِم اوٗنٹ ٲسۍ تھوٚد گٔمٕتۍ ؤتھِتھ۔ مگر ییٚلہِ نہٕ أمِس بادشاہس پرتھوی راجس چلیو کِہیٖنۍ، أمِس اوس اَمہِ وقتہٕ اکھ جادوگر، جے پل جادوگر، یہِ اوس مشہوٗر جادوگر، یہِ اوس جادوگری منٛز مشہوٗر۔ فرماو، ییٚمِس یہِ نظر اوس ترٛاوان یہِ جادوگر، تٔمِس اِنسانس ٲس ریزٕ ریزٕ گژھان۔ سُہ اوس نہٕ دران۔ یہِ تہِ نِمو بُلٲیِتھ، دوٚپُس، ہے، أسۍ دِمو ژےٚ انعام، یہِ خۄداے دوست کڑتن ییٚتہِ۔ یہِ ژاو أمۍ سٕنٛدِس دربارس منٛز، فرماوُن، ترٛٮ۪ن دۄہن روٗد یہِ اتھ دربارس منٛز۔ یہِ چھُ وٕچھان، یہِ چھُ وٕچھان، مگر خواجہ صٲبس گوٚو نہٕ۔ تواریٖخ چھےٚ گواہ، ترٛےٚ دۄہ پتہٕ ووٚن أمۍ پننِس پرتھوی راجس، دوٚپنس، اتہِ چوٚل سے نہٕ بٕتھِ کِہیٖنۍ۔ فرماوُن، أمۍ اوٚن اکھ پانہٕ، بیٚیہِ 72 قبیٖل اوٚن أمۍ ایٖمان۔ تَتہِ اوٚن اَمہِ ایمان کہِ دوٚپُن، بہٕ تہِ ہٮ۪کہٕ نہٕ خواجہ صٲبَس پوٗشِتھ۔ پٔکۍ تو برونٛٹھ، بُخاری شریٖف چھےٚ گواہ۔ رسول رحمت چھُ فرمان صحابن، دوٚپنکھ، صحابو، پگاہ روزِ محشر منٛز آسہِ اکھ جماعت پکان، انبیاء تہٕ شہیٖد کرن تِمن پٮ۪ٹھ رشک۔ رشک، یِم چھِ زٕ وٲڈ۔ These are the two opposite words. اکھ گوٚو حسد تہٕ بیٛاکھ گوٚو رشک۔ حسد کیٛاہ گوٚو؟ کٲنٛسہِ چھےٚ گٲڑۍ، بہٕ دَپہٕ، أمِس کیٛاہ سوز تہٕ مےٚ سوز۔ اَتھ پٮ۪ٹھ حسد کَرُن۔ نبی صٲبن فرموو، حسد چھُ تِتھ کٔنۍ ایٖمانَس زَلُن، یِتھ کٔنۍ گاڑِ پٮ۪ٹرول یا ہۄچھِ لٔکرِ نار، تَتھ چھُ سوٗر۔ رشک کیٛاہ گوٚو؟ کانٛہہ چھُ ژور وقت نٮ۪ماز پَران، اَتھ وَنُن، خۄدایا، مےٚ تہِ لاگ أتھۍ کُن، بہٕ تہِ پَرٕ ہا پانٛژھ وقت۔ فرموون، انبیاء تہٕ شہیٖد کرن رشک أکِس جماعتس پٮ۪ٹھ۔ صحابیو کوٚر سوال ٹاٹھہِ نبی، سۄ کۄس جماعت آسہِ؟ نبی صٲب چھُن فرماوان، دوٚپنکھ، صحابو، تِہُنٛد روے آسہِ آفتاب کھۄتہٕ تہِ چمکان، مگر انبیاء تہٕ شہیٖد کرن تِمن پٮ۪ٹھ۔ صحابی چھِ وَنان، ٹاٹھہِ نبی، سۄ کۄس جماعت آسہِ؟ دوٚپنکھ، صحابو، تِمن یُس پاے آسہِ نا، اَکہِ پایہِ آسہِ بیٚکہِ پایُک ماز یِوان اَتھِ۔ صحابی چھِ وَنان، ٹاٹھہِ نبی، سۄ کۄس جماعت آسہِ؟ دوٚپنَس، سۄ آسہِ نہٕ اورٕ یورٕ کانٛہہ جماعت، سۄ آسہِ میانہِ اُمتٕکۍ ولی۔ تِم آسن میانہِ اُمتٕکۍ ولی۔ تِم آسن میانہِ اُمتٕکۍ ولی۔ یہِ اِنسان خۄداے سُنٛد دوست، یہِ چھُ ذِکرِ منٛز محو آسان۔ ہُٹہٕ مُٹ چھُنہٕ کانٛہہ تہِ خۄداے دوست بنان۔ ہُٹہٕ مُٹ چھُنہٕ کٕہٕنۍ تہِ خۄداے دوست بنان۔ غوث الاعظم پیرانِ پیر شیخ سید عبدالقادر جیلانی رحمۃ اللہ، یہِ چھُ اَکہِ ساتہٕ وضوٗ کران۔ وضوٗ کران کران گٔے یِمن گوشن آواز، یا شیخ سید عبدالقادر۔ فرمان، یِمو تُل پنُن پاے تہٕ لوگُکھ آسمانس کُن۔ کھۄربان، کھۄربان۔ دٔچھُن کھۄربان ییٚلہِ آسمانس کُن لگوو، اگر فزکس، کیمسٹری سٹوڈنٹ آسہِ کانٛہہ، ییٚلہِ کانٛہہ چیٖز آسمانس چھِ لگاوان، زٔمیٖن چھِ تتھ میگنیٹ واپس۔ تۄہہِ چھُو حظ وٕچھمُت کانٛہہ ہیوٚر کھسان ڈایریکٹ کانٛہہ چیٖز؟ ییٚتہِ چھِ بال کھسان ہیوٚر، سۄ تہِ چھےٚ بۄن، چھِنہٕ حظ کیچ رٹان، سۄ چھِ بۄن وسان۔ اللہ اللہ فرمان، غوث الاعظمن لگوو پاے ہیوٚر، یہِ چھُنہٕ واپسٕے یِوان۔ أمۍ تُل بیٛاکھ پاے، یہِ چھُنہٕ واپسٕے یِوان۔ مگر ییٚلہِ ترٛےٚ رٮ۪تھ گٔے مُکمل، غوث الاعظم سُنٛد دربار لوٚگ۔ اورٕ چھِ زٕ مُریٖد یِوان، زٕ مُریٖد یِوان، یِم چھِ دَجہِ منٛز اَنان پایہِ غوث الاعظم حٲضِر۔ غوث الاعظمن چھُ یِمن فرمان، یو، یہِ کیٛاہ؟ دوٚپُس، یا چھِ چانہِ پیٖرِ، یا چھِ چٲنی یِم کھۄربان۔ اَتہِ گٔے مُریٖد، دوٚپُس، اَسہِ لگوے بلاے میانہِ پیٖرٕ، اَسہِ وَن تہٕ یِمن ہے واریاہ کال ییٚلہِ ژےٚ تَمہِ ساتہٕ وضوٗ اوسُکھ کران تہٕ یِم ژےٚ آسمانس کُن لگٲیِتھ، اَسہِ وَن تہٕ یِم کَتہِ ٲسۍ وُنیُس تام؟ دوٚپُس، میانیو مُریٖدو، یِمنٕے پرٛژھِو یِم کَتہِ ٲسۍ وُنیُس تام۔ ییٚلہِ یِمن پرٛژھُکھ، دوٚپُس، یِم پاے کَتہِ، کھۄربان کَتہِ ٲسۍ؟ یِم چھِ اورٕ وَنان، أسۍ ٲسۍ جنگلہٕ مٔنٛزۍ پَکان، اَسہِ سَمکھے ڈاکوٗ تہٕ ژوٗر۔ یِمو لوگ اَسہِ پٮ۪ٹھ حملہٕ کَرُن، اَسہِ آیہِ نہٕ کٕہٕنۍ تہِ وَتھا۔ اَسہِ دوٚپ، یا شیخ سید عبدالقادر شاہین اللہ، اورٕ آیہِ کھۄربان، یِم آیہِ ؤسِتھ تہٕ یِمنٕے ژوٗرَن پٮ۪ٹھ پیٚیہِ۔ یِمنٕے، یِم چھِ یِمے کھۄربان۔ غوث الاعظم چھُ وَنان یِمن، تَنہٕ کوتاہ کال گوٚو؟ یِم چھِ وَنان، ترٛےٚ رٮ۪تھ گٔے۔ تَمہِ وَتہِ ٲسۍ أسۍ پَکان تہٕ یَتھ ٹایمَس تام لٔگۍ اَسہِ ترٛےٚ رٮ۪تھ پَکان پَکان۔ غوث الاعظم سٕنٛدۍ پایو تہِ چھِ یہِ۔ یِم غوث الاعظمن ووٚن، درست علم حتیٰ صرت قطبا۔ دراصل چھُ رب یِمن سۭتۍ محبت کران، پتہٕ چھُ چٲنِس دِلس منٛز یِہُنٛد محبت ترٛاوان۔ تیٚلہِ چھُکھ ژٕ یتھ دربارس منٛز وٕنکیٚنس جمع گوٚمُت۔ ییٚمِس رب محبت کرِ تہٕ تٔمِس کیٛاہ چھُ ضوٚرتھ؟ ییٚمِس رب عطا کرِ تہٕ تٔمِس کیٛاہ چھُ ضوٚرتھ؟ اوترٕ گٔے أسی کٲشِر خواجہ صٲبُن اجمیٖر۔ تَتہِ آسیو تۄہہِ سُہ ویٖڈیو کلِپ وٕچھمٕژ، تَتھ منٛز چھِ وَنان، اَسہِ کوٚر لۄکُٹ حج۔ کۭتیٛاہ بوٚڑ گُمراہ چھُ سُہ اِنسان، بوٚڑ گُمراہ چھُ سُہ اِنسان، من صام یراہی فقد اشرک۔ یہِ چھُ سٹیپ باے سٹیپ۔ أڑۍ چھِ اَسہِ منٛز تہِ وَنان، مےٚ گوٚژھ خۄداے صٲب دستگیٖری کَرٕنۍ، مےٚ گوٚژھ دستگیٖری کَرُن، خۄداے سُنٛد چھُ سہلٕے۔ بوٚڑ گُمراہ۔ بوٚڑ گُمراہ۔ خۄداے صٲب چھُ دستگیٖرس دِوان تہٕ مگر دِوان کُس چھُس؟ خۄدا چھُ خۄدا، نبی چھُ نبی، ولی چھُ ولی۔ خواجہ صٲبس نہٕ أسۍ ہٮ۪کو، تہٕ تِم ٲسۍ تَتھ منٛز وَنان، یہِ چھُ ہِندن نبی، تہِ تہِ ہٮ۪کو نہٕ خواجہ صٲبس ؤنِتھ، ہِندن ؤلیا ہٮ۪کوس ؤنِتھ۔ کیٛازِ خواجہ صٲب چھُ سُہ ولی کاملین، یِم 90 لَچھ مُسلمان بنٲوۍ۔ اَدٕ چھُکھ ژٕ وٕنکیٚنَس اورادس اِنکار کران۔ ژےٚ ما چھے پتہ امیر کبیر میر سید علی ہمدانس کۭژاہ محنت لٔج؟ خدایا، نبی صٲبنِس اُمتس کر گۄنہن مغفرت۔ یہِ کُس چھُ کران؟ اویسی۔ یہِ چھُ سُے اویسی قرنی، ییٚمۍ بوٗز دندانہِ مُبارک شہید محمد۔ أمۍ تُج کٔنۍ، دوٚپُن، پانا مےٚ کتہِ روزن دند دانس منٛز؟ نبیَس گژھان شہید تہٕ بہٕ تھاوان دندانہِ مُبارک۔ أمۍ دوٚپ پانا نبیَس سۭتۍ دندانہِ مُبارک شہید گوٚو، نبیَس سۭتۍ دندانہِ مُبارک شہید گوٚو، بہٕ تھاوٕ دانس منٛز۔ فرماو، أمۍ تُج کٔنۍ تہِ کوٚرُن شہید پنُن دندانہِ مُبارک۔ اتہِ گوٚژھ بیٚیہِ خیال خبر دٔچھنہِ اَندٕ ما آسٮ۪س۔ أمۍ تُج کٔنۍ تہِ بیٚیہِ کوٚرُن شہید۔ اتہِ گوٚژھ بیٚیہِ خیال کھوورِ اَندٕ ما آسٮ۪س۔ روایت چھےٚ گواہ، فرماو، اویسی قرنیَس روٗد نہٕ دۄیہِ ترٛٮ۪و دندو منٛز کٕہٕنۍ دند موٗجوٗد دانس منٛز۔ مگر کٔمۍ سٕنٛدِس محبتس منٛز؟ محمد۔ یِم چھِ ولی، یِم چھِ خۄداے دوست۔ یِہٕنٛزن نظرن تلہٕ ٲسِو کھوژان، یِم چھِ وٕچھان خۄداے سٕنٛدِ نوٗرٕ سۭتۍ۔ سون موضوع ٹایٹل اوس یِہوٚے، یِمن نہ چھُ خوف تہٕ نہ چھُ کانٛہہ ڈر۔ اللہ تعالیٰ دِنو وننہٕ بوزنہٕ قسمتس، أسۍ یِمو بیٚیہِ تَمہِ ساتہٕ۔ اور وٕنکیٚنَس منٛگو یِہوٚے کریم خۄداے، یَس ییٚتہِ پوٗرٕ موٚنٛگ، یہِ تھٲیزِ پننہِ بارگاہہِ منٛز قبوٗل۔ سلام پرو، کھڑا گژھو سٲری، انشاءاللہ سلام یِن کہِ بنٛد۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ رحمتس اُمیدوار۔ یا نبی سلام علیک یا رسول، یا حبیب سلام علیک صلوات، سٲری یا نبی سلام۔ یِژھٕے آواز چھو تۄہہِ۔ یا رسول سلام علیک صلوات۔ اتھا ذکر از یپٲری بہلہ گٔے، پٔنٛدۍ پٲری بہٕ وندہی ٹٲٹھۍ ژےٚ سٲری صلوات اللہ علیک یا نبی۔ یا حبیب۔ اتھ حض کینٛہہ حض بیٖٹھ گۄپھن تہٕ غارن، کینٛہہ وٲتۍ مدیٖنہٕ لارن، ییٚتہِ کیٛاہ تتہِ چھِ ژےٚ ژھاران صلوات۔ یا نبی۔ یا حبیب۔ قدر کر از قدر والٮ۪ن، لول بر از لول والٮ۪ن، پردٕ کر از کورِ مالٮ۪ن صلوات۔ یا نبی۔ یا حبیب۔ پٮ۪ٹھٕ دست پاک تھٲیِو، زانٛہہ تہِ کٲنٛسہِ پٮ۪ٹھ مہٕ پٲیِو، یِنہٕ حض مےٚ پام دِیِو صلوات۔ سلام علیک یا رسول، یا حبیب۔ نعت و درود خوانی منظور کٔرِو حسنی، أسۍ حض اُمتی چھِ چٲنی صلوات۔ یا نبی سلام علیک یا حبیب۔ اے خدا کے لاڈلے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ دستگیر میانیو، میانہِ پانٕچ حال وٕچھکھ نا۔ چھُس گِردِ آبس ایٖر گوٚمُت، بوٚٹھ مےٚ لاگکھ نا۔ از غوثِ پاکو یِہنٛدِ گرِ چھی سال واتکھ نا۔ چھُس گِردِ آبس ایٖر گوٚمُت، بوٚٹھ مےٚ لاگکھ نا۔ دوٚپُس دۄہ رات آسان دِل چھُم نالان، دگمہٕ ژالان چھُس۔ مےٚ کرتم نظرا ہاوُم دیٖدار، علیٖل بٮ۪مار چھُس۔ دستگیر میانیو آش چھم نہ، گاش بہٕ وندے نہ۔ چھُس گِردِ آبس ایٖر گوٚمُت، بوٚٹھ مےٚ لاگکھ نا۔ از میانہِ پیٖرو سانہِ گرِ چھی سال واتکھ نا۔ چھُس گِردِ آبس ایٖر گوٚمُت، بوٚٹھ مےٚ لاگکھ نا۔ أسۍ چھِ واریاہ شُکُر گُزار آفتاب قادری صٲبٕنۍ، یِمو اوٚن اننت ناگ پٮ۪ٹھ تشریٖف۔ یِمو تۄہہِ ٲدۍ تہِ دعوتَس چھِ ترٛےٚ قٕسٕم۔ اَکھ دعوت گٔے فون کٔرِتھ۔